کرنہٕ بغٲر چھِ أسۍ دعوتِ خطاب دِوان پیٖرزادہ ڈاکٹر سمیر شفیع صدیقی صٲب، مدظلہ العالی، یِم نوازن اَسہِ پننہِ نورٲنی کلماتو سۭتۍ۔ اللہ۔ السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله رب العالمين. بارئ الخلائق أجمعين. والصلاة والسلام الأتمان الأكملان على أشرف الأنبياء والأصفياء وعلى آل ياسين وطه وعلى أصحابه التقى والنقى وعلى من اتبع بذيلهم إلى يوم الجزاء. قال الله تبارك وتعالى في محكم كلامه القديم، فاستعيذ بالله من الشيطان الرجيم. إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. فأنزل الله سكينته عليه وأيده بجنود لم تروها وجعل كلمة الذين كفروا السفلى وكلمة الله هي العليا والله عزيز حكيم. صدق الله العلي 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 العظيم. تمام تعریف، حمد و ثنا، مجد و بزرگی، برتری تہٕ بہتری، سروری تہٕ سرفرٲزی، اتھ لایق چھُ حی و قیوم، واحد و احد، ذاتِ ذی جود، ذاتِ بے ہمتا، ذاتِ پاکِ حضرت اللہ جل شانہ، یُس سون خالق، سون مالک تہٕ سون رب چھُ۔ بیٚیہِ ٲسِن لاتعداد معنبر تہٕ مقدس، معطر تہٕ معنبر، عطر بیز تہٕ گوہر بار، درر ہائے درود و سلام، اشرف تہٕ ازکا، معطر تہٕ مطہر ترین درود و سلام از طرفِ مصلین، صلوات پرن والٮ۪ن ہٕنٛدِ طرفہٕ تہٕ خاصتاً ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ بدربارِ پُر انوارِ حضرت سرکارِ ابد قرار، رسالت پناہ، نبوت دستگاہ، حاذقِ علت گناہ، سریر آرائے لی مع اللہ، نورِ مجسم، سرکارِ دو عالم، نورِ معظم، نورِ دیدۂ آدم، جانِ ہر دو عالم، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیز بزرگو، کُنہِ تمہید ورٲے بہٕ کرٕ کینٛہہ منتخب گزٲرِشات یتھ مختصر وقتس اندر، تُہنٛدِس خدمتس اندر۔ تہٕ تۄہہِ چھُو معلوم، یِتھ کٔنۍ میٲنۍ عزیز القدر مولانا عابد صٲبن دوٚپ، ییٚمہِ مجلس ہُنٛد عنوان چھُ کہِ یہِ چھِ آمٕژ منعقد کرنہٕ بسلسلہ عرس پاکہِ حضرت خلیفہ اول امیر المومنین الموسوم باسم عتیق سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ و ارضاہ عنا۔ گۄڈٕنیتھٕے وَنہٕ بہٕ اکھ کتھ کہِ ییٚلہِ أسۍ ییٚتھس جمع چھِ، جناب صدیق اکبر رضی اللہ تعالیٰ عنہ سُنٛد ذکر کرُن، یِہنٛز تعریف کرٕنۍ، یِہنٛز منقبت پرٕنۍ، یہِ تہِ چھُ سنت جناب محمد رسول اللہ۔ یِہُنٛد منقبت بوزُن، یِہُنٛد تعریف بوزُن، یہِ تہِ چھُ سنت جناب محمد رسول اللہ۔ تُہۍ دٔپِو مےٚ، یہِ تور فکرِ اَسہِ کہِ اگر یِہنٛد تعریف کرو، یہِ ہسا چھُ سنت، کیازِ آ حضرت صلی اللہ علیہ وآلہ وسلمو تہِ چھُ پننِس کلامس منٛز، پننٮ۪ن فرمانن منٛز یِمن جنابن ہٕنٛدۍ تعریف کٔرمٕتۍ۔ چھِکھ نا کٔرمٕتۍ؟ مگر تُہۍ دٔپِو مےٚ کہِ یہِ کیٛاہ معنی چھُ کہِ حضرت ابو بکر صدیق سٕنٛدۍ تعریف بوزٕنۍ تہِ چھُ سنت مصطفیٰ؟ یِہنٛد تعریف، یِہنٛز منقبت بوزٕنۍ تہِ چھُ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم ہُنٛد سنت۔ اتھ منٛز کرٕ بہٕ عرض، امام حاکم چھُ مستدرک شریفس منٛز اکھ روایت انان بطریق ابن شہاب زہری۔ ونان اکہِ لٹہِ فرمو جناب رسول اکرم صلی اللہ علیہ وآلہ وسلمو پننِس دربار کِس نعت خوانس۔ وۄنۍ ٲسۍ نا نعت خوان نعت پران۔ نعت خوانن کوٗتاہ تھوٚد درجہٕ چھُ۔ نعت خوانن ترٲو پانہٕ ردا، پنٕنۍ انعامہٕ رٔنٛگۍ جناب رسول اکرم۔ پننِس دربار کِس نعت خوانس حضرت حسان بن ثابتس فرمو جناب آ حضرت صلی اللہ علیہ وآلہ وسلم، اے حسان، ژےٚ چھُتھ واریاہ میٲنۍ نعت لیٖکھمٕتۍ۔ هل قلت في أبي بكر شيئا؟ اے حسان، مےٚ وَن تہٕ، ژےٚ چھُتھا میٲنِس ییٚمِس یارس ابو بکر صدیق سٕنٛدِ خٲطرٕ تہِ کینٛہہ لیوٚکھمُت؟ أہنٛدِس شانس منٛز تہِ چھُتھا کینٛہہ لیوٚکھمُت؟ فرماوان حسان بن ثابت رضی اللہ تعالیٰ عنہ ؤتھۍ واپس در جواب، قال نعم۔ فرمووُکھ، اہن حظ، مےٚ چھُ أمِس تُہنٛدِس یارٕ سٕنٛدِس شانس منٛز تہِ کینٛہہ لیوٚکھمُت۔ فرماوان فرموو تاجدارِ دو عالم صلی اللہ علیہ وآلہ وسلم، فرمووُکھ، قل وأنا أسمع۔ اے حسان، پَر تیٚلہِ، کیٛاہ چھُتھ لیوٚکھمُت میٲنِس یارٕ سٕنٛدِس شانس منٛز؟ وأنا أسمع، بہٕ بوزے۔ یعنی دربارِ رسالتس منٛز نبی پاک سٕنٛدِس موجودگی منٛز پٔر نعت خوانن حضورن ہٕنٛدۍ شانِ منقبتِ صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تہٕ کیٛاہ پوٚرُن؟ دوٚپُن، ثاني اثنين إذ هما في الغار المنيف وقد طاف به إذ صعد جبلا، إذ صعد جبلا. وكان حب رسول الله قد علموا من البرية لم يعدل به رجلا۔ فرماوُن حسان بن ثابتن لٲج منقبت پرٕنۍ۔ منقبت کیٛاہ گوٚو؟ لٲجِکھ پرٕنۍ، ثاني اثنين إذ هما في الغار المنيف۔ دۄن منٛز سُہ اکھ۔ کیٛاہ؟ ییٚلہِ یِم ژایہِ سٔنِس غارس منٛز دۄشوے۔ پتہٕ کھٔتۍ بالس، ییٚلہِ کھٔتۍ تتھ غارس اژنہٕ خٲطرٕ، اتھ غارس اوس گیرٕ دِتھ أنٛدۍ أنٛدۍ دُشمن۔ تہٕ حضوٗرن کُس اوس اتھ غارس منٛز سۭتۍ؟ حسان بن ثابت کیٛاہ ونان؟ كان حب رسول الله، یہِ ہسا اوس اتھ منٛز أمِس دوٚیمِس سۭتۍ۔ دوٚیِم چھُ ونان نبی پاکس۔ یہِ تھٲیزیو یاد، یہِ ونہو بہٕ وُنہِ کیٛازِ۔ ثاني اثنين، دۄن منٛز اکھ، دۄن منٛز چھُ دوٚیِم رسول اللہ۔ یہِ قرآنُک سیاق سباق ترِ پانے فِکرِ، گۄڈٕنیُک کیٛازِ نہٕ؟ نبی گوٚژھ نا گۄڈٕنیُک آسُن۔ مگر قرآن دپان حضوٗرن دوٚیِم، دۄن منٛز دوٚیِم، صدیق اکبرس گۄڈٕنیُک۔ وۄٹھ کھیٚزیو نہٕ کینٛہہ، تام پرٛٲرۍزیو، ییٚلہِ آیت پرو، بہٕ ونہو تمہِ ساتہٕ۔ اگر مےٚ مٔشِتھ تہِ گژھِ، مےٚ ؤنۍزیو۔ دۄن منٛز سُہ دوٚیِم، یعنی جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تِمن اوس تمہِ ساتن سۭتۍ، وکان حب رسول اللہ، تِمن اوس تمہِ ساتن پنُن محبوب سۭتۍ۔ رسول کریمس اوس پنُن محبوب سۭتۍ تمہِ ساتن۔ ییٚمۍ تمہِ ساتن تِژھ جاں فشٲنی کٔر، لم یعدل بہ رجلا، رویہِ زمینُک کانٛہہ انسان واتہِ نہٕ تتھ خلوصس یُس تمہِ ساتن ہوو جناب صدیق رضی اللہ تعالیٰ عنہ۔ گویا کیٛاہ توٚر فکرِ؟ منقبت صدیقی بوزٕنۍ، منقبت ابو بکر صدیق بوزُن، یہِ چھُ پانہٕ سنت جناب۔ اگر تیٚلہِ بہٕ وٕنکیٚس پران چھُس بلا تشبیہ یِہٕنٛز منقبت، بہٕ چھُس سنت حسان کران ادا۔ اگر تۄہہِ وٕنکیٚنس بوزان چھُو، تُہۍ چھُو بلا تشبیہ سنت محمد ادا کران۔ بوزان چھُوا؟ تہٕ حضرت، بہٕ کرٕ مختصر، اگر بہٕ زیادٕ تیٚلہِ زیٹھٕ بہٕ واریاہ۔ بہٕ کرٕ مختصراً عرض، جناب صدیق اکبر رضی اللہ تعالیٰ عنہ یِم کٕم ٲسۍ۔ مےٚ چھُ یتھ مجلس منٛز مختصر یہِ عرض کرُن تۄہہِ برونٛٹھ کنہِ۔ بہٕ اوسُس اوترٕ تہِ پننٮ۪ن عزیزن دپان، یتھ مجلس منٛز کرٕ ہا بہٕ أکِس خاص کتھِ واش۔ یِمن کیازِ چھِ صدیق دپان؟ أسۍ چھِ کیجولی اکھ معنی نِوان صدیق اکبر، صدیق اکبر۔ صدیق گوٚو کیٛاہ؟ یہِ کُس روحٲنی مقام چھُ؟ صدیقیت کۄس روحٲنی منصب دٲری چھِ، یۄس أمِس سیدنا صدیق اکبرس عطا چھِ؟ یہِ چھُ یِمن لقب، ناو چھُ یِمن اصلی عبداللہ۔ کٕمن؟ یِمن چھُ اصلی ناو عبداللہ۔ ابو بکر تہِ چھےٚ کُنیت۔ یِمن چھُ باب صٲبس ناو عثمان، تٔمِس چھُ ابو قحافہ کُنیت۔ یہِ عثمان ابو قحافہ ابو بکر صدیق سُنٛد مول تہِ چھُ صحابی۔ مےٚ چھُ فخر گژھان پانس یہِ وننس پٮ۪ٹھ، کیازِ تہِ ونہو۔ ابو بکر صدیق سُنٛد مول تہِ چھُ صحابی، یہِ اوس واریاہ بُڈٕ۔ أمۍ کٔر خٲہِش ظٲہِر آ حضرتن پننِس نیٚچوِس سۭتۍ، صدیق اکبرس سۭتۍ، بہٕ تہِ پرٕ ہا کلمہٕ۔ کیٛاہ پرٕ ہا؟ کلمہٕ۔ حضرت ابو بکر صدیقو کوٚر آ حضرتن عرض صلی اللہ علیہ وآلہ وسلم، ٹاٹھہِ پیغمبر، مےٚ حض مول دپان بہٕ تہِ بنہٕ ہا صحابی۔ انہو نا؟ آ حضرتو فرمووُکھ، نہ ابو بکر، سُہ مہ انُن یور، چون مول چھُ بُڈٕ۔ أسی گژھو تٔمۍ سٕنٛدِس اتھ گرس کُن، أسی تُہُنٛد گرٕ گٔژھِتھ پرناوہون تتے کلمہٕ۔ ابو بکر صدیق سٕنٛز موج تہِ چھِ صحابیہ۔ کیٛاہ؟ أمِس اوس ناو ام الخیر سلمہ بنت صخر رضی اللہ تعالیٰ عنہا۔ یہِ تہِ چھُ صحابی۔ ابو بکر صدیق سُنٛد نیٚچُو عبدالرحمان ابن ابو بکر تہِ چھُ صحابی۔ عبدالرحمان ابن ابو بکر سُنٛد نیٚچُو محمد بن عبدالرحمان ابو عتیق تہِ چھُ صحابی۔ یعنی صدیق اکبرس چھُ زُر تہِ صحابی۔ صدیق اکبرس بیاکھ نیٚچُو میون جد محمد بن ابو بکر رضی اللہ تعالیٰ عنہ، یہِ تہِ چھُ صحابی۔ صدیق اکبر سُنٛد مقدر کیٛاہ؟ اتھ خاندانس مقدر کیٛاہ؟ اتھ خاندانس بنیو داماد، اتھ خاندانس بنیو زامتُر، کٲشِر پٲٹھۍ۔ پانہٕ کُس؟ جناب محمد رسول اللہ۔ یہِ ژٕ کوٗر پنٕنۍ، یۄس سٲنۍ موج چھِ، ییٚمِس ناو چھُ حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ یہِ چھُ یہِ خاندان۔ امہِ خاندانُک چھُ چشم و چراغ۔ گویا ناو چھُس عبداللہ۔ لقب چھُس اکھ، ناو چھُس عتیق تہِ۔ عتیق چھِ ونان، أکِس حدیثس منٛز چھُ، یقال له عتیق لجمال وجهه۔ یِمن ٲسۍ عتیق تہِ ونان۔ عتیق چھِ دپان یُس رویہِ کِنۍ رُت آسہِ۔ صدیق اکبرس ٲس رٕژ شکل، امہِ موٗجوٗب کیٛاہ ٲسۍ یِمن دپان؟ عتیق۔ مگر بیٚیِس حدیثس منٛز چھُ آمُت، یِمن دوٚپ اکہِ لٹہِ جناب نبی اکرم صلی اللہ علیہ وسلم، تنگ ما گٔیِو؟ جناب نبی اکرم صلی اللہ علیہ وآلہ وسلمو کوٚر یِمن حکم، فرمووُکھ، یا ابا بکر، انت عتیق اللہ من النار۔ اے ابو بکر، ژٕ چھُکھ پروردگار سُنٛد سُہ بندٕ یُس پروردگارن عتیق کوٚر، آزاد کوٚر از نارِ جہنم۔ گویا عتیق گوٚو آزاد گوٚمُت، ییٚمۍ سٕنٛز گردن آزاد گٔمٕژ آسہِ۔ یُس نارٕ نِش آزاد گوٚمُت آسہِ، سُہ چھُ جنتی۔ جنتی۔ اوے چھِ یِم تِمن 10 صحابن منٛز شٲمِل، یِمن دُنیاہس منٛزٕے کمِچ بشارت دِنہٕ آیہِ؟ جنتٕچ بشارت دِنہٕ آیہِ۔ گویا وارٕ بوٗزِو، بہٕ نِمہو تُہۍ وۄنۍ أکِس پیرایس کُن۔ فی الحال چھُس بہٕ یہِ صرف تُہُنٛد توجہ اتھ ذاتِ مقدسس کُن نِوان۔ پتہٕ کیٛاہ چھُ مےٚ اتھ ذاتِ مقدسس کُن ونُن، تہِ ووٚن نہٕ مےٚ وُنہِ کینٛہہ۔ تہٕ کتھ کتھ پہلوس پٮ۪ٹھ کرو اتہِ کتھ کہِ اگر تِم سٲری یِہنٛدِ عہد ساز شخصیتٕکۍ تِم پہلو گٔنٛزراوو، اسہِ لگہِ راتھ، اسہِ لگن زٕ رٲژ، اسہِ لگن ترٛےٚ رٲژ تہِ ییٚتی ہنوز یہِ دفتر انہِ نہٕ کینٛہہ۔ یِمن چھُ ناو عتیق تہِ، یِمن چھُ ناو ابو بکر تہِ۔ بوزان چھِوا؟ مگر یِم گٔے معروف بہ لقب دپنہٕ۔ صدیقیت چھُنہٕ لقب کینٛہہ۔ کیٛاہ؟ لقب چھُنہٕ۔ لقب چھِ دِوان دُنیہٕکۍ لُکھ۔ کٲنٛسہِ دِتُکھ شمس العلماء، یہِ چھُنہٕ لقب کینٛہہ۔ لقب چھِ دِوان بادشاہ، لقب چھُ دِوان سماج۔ یِمن یُس یہِ ناو چھُ صدیقیت، یہِ چھُنہٕ لقب کینٛہہ، یہِ چھُ منصب۔ صدیقیت چھُ منصب۔ تہٕ کیٛاہ منصب؟ یہِ چھُنہٕ زمینی منصب کینٛہہ، یہِ چھُ آسمٲنی منصب۔ یہِ چھُنہٕ کسبی منصب کینٛہہ، یہِ چھُ وہبی منصب۔ صدیقیت چھُ وہبی منصب۔ کسبس تہٕ وہبس کیٛاہ چھِ فرق؟ کسب گوٚو، اگر کانٛہہ پننیو زورو کانٛہہ چیٖز حٲصِل، تتھ چھِ دپان کسب۔ تتھ تہِ گژھِ خۄدا صٲبنہِ عنایت آسٕنۍ، مگر تتھ منٛز چھُ ہنا پنٕنۍ تہِ زور کوٗشِش آسان۔ یہِ گوٚو کسب۔ وہب گوٚو یتھ منٛز نہٕ پنٕنۍ تگان گٔیی آسہِ کینٛہہ، یتھ منٛز نہٕ پنٕنۍ زور کُنی لگن، یُس سیٚدِ سیوٚد ذالک فضل اللہ یؤتیہ من یشاء، یہِ چھُ خۄداے سُنٛد فضل، یس خۄش گژھِ تہٕ تس دِیہِ۔ کہِ بانگ پران سٲری، یِم چھِ کسبہٕ سۭتۍ بانگ ہیٚچھان، بانگ پران۔ بلال حبشیَس چھُنہٕ یہِ منصب کسبی کینٛہہ، تٔمِس آو اورَے دِنہٕ۔ ہرچند کہِ یہِ چھُ غلام۔ سردارِ قریش ٲسۍ اتہِ واریاہ بٔڑۍ بٔڑۍ، مگر بانگ کُس پرِ؟ کیازِ أمۍ کٔر نہٕ اتھ کٔشِش کینٛہہ، أمِس آو اورے دِنہٕ۔ وہبس تہٕ کسبس کیٛاہ چھِ فرق؟ بہٕ تارو تۄہہِ یِتھ کٲٹھۍ فِکرِ۔ عٲلِم اگر علم پرِ، مےٚ دٔپۍتو، اگر تنگ گٔیوٕ، مےٚ ؤنۍزیو۔ عٲلِم اگر علم پرِ، بوزان چھُوا؟ یہِ چھُنہ پننہِ کوٗششہِ سۭتۍ عربی ہیٚچھان، فارسی ہیٚچھان، حدیث ہیٚچھان، فقہ ہیٚچھان، اصوٗل ہیٚچھان، فروع ہیٚچھان، پتہٕ پننہِ کوٗششہِ سۭتۍ، پتہٕ چھُ لُکن منٛز تہِ یہِ مشہوٗر گژھان عٲلِم۔ مگر چھِ آسان أمِس پنٕنۍ قٲبلیت، پنٕنۍ تگان گٔری تہِ کینٛژھا، پنٕنۍ کٲوِش تہِ کینٛژھا۔ یہِ گوٚو علم چھُ یورٕ کیو زورو تہِ حٲصِل۔ بیٛاکھ گوٚو عٲرِف۔ کُس؟ عٲرِف چھُنہٕ پننیو زورو بنُن، عٲرِف چھُ بناونہٕ یِوان۔ علم چھُ حٲصِل گژھان، عرفان چھُ دِنہٕ یِوان۔ کیازِ؟ عرفان گٔے زان۔ علم گوٚو پتہ آسُن، پتہ لگہِ ییٚلہِ کِتاب پرو۔ خۄدا صٲب چھُنہٕ پتہ لگان۔ خۄدا صٲب چھُ پانے کٲنٛسہِ ونان، ہتو بہٕ چھُسے یُتھ۔ سُہ چھُ دِنہٕ یِوان۔ گویا علم چھُ کسبی۔ علم چھُ، عرفان چھُ وہبی۔ یِتھے کٲٹھۍ چھُ، مثال کے طور پر، کانٛہہ کرِ عبادت، نماز پرِ واریاہ، روزٕ تھایہِ واریاہ، اتھ منٛز چھُنہ پننہِ کوٗششہِ ہُنٛد تہِ دخل۔ یہِ گٔے کسبی۔ مگر عبادت کِس پاداشس منٛز یِم درجہٕ اورٕ پروردگار عطا، تِم درجہٕ چھِنہٕ پننیو کوٗششو سۭتۍ کینٛہہ، تِم درجہٕ چھِ دِنہٕ یِوان، تِم چھِ وہبی۔ بوزان چھُوا؟ اللہ تعالیٰ چھُ اکھ ناوٕے وہاب۔ وہاب گوٚو، ژٕ آسکھا نہ آسکھا یوٚژھمُت، سُہ دی، ژےٚ لگی نہٕ کانٛہہ چارٕ ژٕ رٹکھ۔ وہب گوٚو اورے یُس دِنہٕ یی، یتھ علمدارِ ملکِ کشمیر أکِس جایہِ دپان، کینٛژن دِتِتھ اورے آلو، کینٛژن پٔپِتھ گٔے آلو کھٮ۪تھ۔ اگر یِم کٔرِو بنٛدٕے، یِم ترٛنۍ بنٛدٕے کٔرِو، برایہِ مہربٲنی۔ مٔشِتھ چھُ گژھان، پرواے چھُنہٕ کینٛہہ، تہٕ وۄنۍ کٔرِو بنٛد۔ مےٚ چھُ اَمہِ سۭتۍ حرجہٕ گژھان، تہٕ تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ اچھا، کیٛاہ اوسُس بہٕ دَپان؟ علمدارِ ملکِ کشمیر رحمتہ اللہ علیہ۔ گویا، نہ، بہٕ اوسُس دَپان، وہب گوٚو یُس اورے دِنہٕ آو۔ کسب گوٚو یَتھ یورٕ تہِ کٔشِش۔ کسبٕچ علامت چھُ قرآنِ مجیدس منٛز، قرآنِ مجید دَپان، "لیس للانسان الا ما سعی"۔ انسانس خٲطرٕ چھُنہٕ توٚتام کِہیٖنۍ، یوٚتامَتھ نہٕ پانہٕ سعی تہٕ کوٗشِش۔ یہِ گوٚو کسب۔ وہب کیٛاہ گوٚو؟ "ذالک فضل اللہ یؤتیہ واللہ ذو الفضل العظیم"۔ ییٚمِس پروردگار اورے فضل کرِ تہٕ کرٮ۪س، سُہ گوٚو وہب۔ وۄنۍ یُس زن یہِ مقامِ صدیقی چھُ، بوٗزِو، یہِ چھُنہٕ تٲریٖخی لقب کینٛہہ، یہِ چھُنہٕ تٲریٖخن دیُتمُت، یہِ چھُنہٕ ہسٹری دیُتمُت ابو بکر صدیقس یہِ لقب کینٛہہ۔ کُس لقب؟ یہِ چھُ آسمانہٕ پٮ۪ٹھ ووٚتھمُت۔ کتہِ چھُ ووٚتھمُت؟ گویا یہِ اتھ منٛز چھنہٕ پنٕنۍ کٔشِش کینٛہہ، یہِ چھُ اورُک دیُن۔ تہٕ امہِ خٲطرٕ چھِ مےٚ ساروی کھۄتہٕ بٔڑ سند۔ صدیقیت چھُ ولایتُک لقب۔ کیٛاہ؟ ولایت چھنہٕ پننیو زورو حٲصِل گژھان کینٛہہ۔ ولایت چھُ اورٕچ عطا۔ ولایت چھِ، اتھ چھِ مےٚ ساروی کھۄتہٕ بٔڑ سند کہِ صدیق اکبر سُنٛد منصب چھُ آسمٲنی، یہِ آو اورے دِنہٕ۔ اتھ چھِ مےٚ ساروی کھۄتہٕ بٔڑ سند تہٕ بٔڑ خوشی۔ یہِ ونان پانہٕ سلطان الاولیاء، شہنشاہِ ولایت، امیر المومنین علی ابن ابی طالب کرم اللہ تعالیٰ وجہہ۔ کُس دپان؟ مولایہِ کائنات دپان پانہٕ۔ کُس مولایہِ کائنات؟ سُے ونہِ کانٛہہ لقب چھا آسمٲنی کِنہٕ زمینی، ییٚمِس پانس گۄڈٕ آسمانس سۭتۍ رٲبطہٕ برابر آسہِ۔ ہا؟ یہِ چھُ ؤلین ہُنٛد بب، یہِ چھُ ؤلین ہُنٛد افسر۔ کُس مولایہِ کائنات؟ علی مرتضیٰ کرم اللہ تعالیٰ وجہہ۔ ییٚلہِ ممبرس پٮ۪ٹھ کھٔتۍ کوٗفس منٛز، دوٚپُکھ، "سلونی سلونی قبل ان تفقدونی"۔ مےٚ پرٛژھِو، مےٚ پرٛژھِو، ییٚمِس یہِ پرٛژھُن چھُ معرفتس مُتعلق، ولایتس مُتعلق، قلندری مُتعلق، درویشی مُتعلق، معرفتس مُتعلق، روحانیتس مُتعلق، ییٚمِس یہِ پرٛژھُن چھُ، علیس پرٛژھِو امہِ برونٛٹھ کہِ علی نیرِ تۄہہِ منٛز۔ فواللہ انی اعلم طرق السماء من طرق الارض۔ پروردگار عالمین سُنٛد قسم، علی مرتضیٰ ہس چھو آسمان چن وتن ہٕنٛز زمین کیو وتو کھۄتہٕ زیادٕ خبر۔ أمِس چھو آسمان کٮ۪ن بطفیل جناب محمد رسول اللہ۔ اوے چھُنا شاہِ ولایت۔ بوزان چھُوا؟ یِہوٚے علی مرتضیٰ، ییٚمِس پانس آسمانُک کنیکشن برابر چھُ، ییٚمہِ سٕنٛدِس دِلہِ مُبارکس پٮ۪ٹھ ملأ اعلیٰ پٮ۪ٹھ معرفتٕکۍ انوار نٲزِل گژھان، ییٚمِس سۭتۍ اوے 14 سلسلہٕ فقیٖری ہٕنٛدۍ روان، یتھ علامہ بابا داؤد خاکی رحمۃ اللہ علیہ ونان، فرماوان ورد المریدینس منٛز، دپان، این مشایخ را مسلسل اندر ارشاد و ادب، تا نبی اللہ وسیلہ مرتضیٰ حیدر شدد۔ یِمن مشایخن، ییٚمِس لشمر صٲبس، ییٚمِس نور شاہ صٲبس، میٲنِس زن شاہ صٲبس، یِمن سارنٕے مشایخن چھُ ارشادس تہٕ ادبس منٛز تا نبی اللہ، نبی پاکس تام وسیلہٕ کُس؟ مرتضیٰ حیدر۔ أمی شاہِ ولایتن ییٚلہِ اعلان کوٚر، دوٚپُن، بوٗزِو ہو، کیازِ؟ ؤلیَسٕے چھُ پتہ ؤلی کُس اوس۔ من کجا، تعریف پاکاں از کجا، اولیاء داند چہ قدر اولیاء۔ اتھ چھِ سٲری دپان غٲلباً، دپان، بہٕ کتہِ؟ پاکن ہٕنٛدۍ تعریف کتہِ؟ ؤلی زانہِ ؤلی کُس گوٚو۔ کیٛاہ؟ ولی زانہِ ولی کُس گوٚو۔ تہٕ شاہ ولایت کرم اللہ تعالیٰ وجہہ الکریم کیٛاہ فرماوان؟ اتھ چھُ کران امام حاکم مستدرک شریفس منٛز روایت، ابو یحییٰ حکیم بن سعد، یہِ چھُ حضرت علیس مرید۔ کوفس منٛز پتہٕ پتہٕ آسان حضرت امیر المومنینس۔ یِہوٚے کران فرمان، قال سمعت علیا یحلف اللہ، فرماوان مےٚ بوٗز پننیو کنو، حیدری قلندر دپان مےٚ بوٗز پننیو کنو، جناب علی مرتضیٰ شاہ ولایت فرماوان، انزل اسم ابی بکر من السماء الصدیق۔ فرماوان مےٚ بوٗز پننیو کنو شاہ ولایت ونان، ابو بکر صدیقس یُس صدیق ناو دِنہٕ چھُ آمُت، یہِ چھُ أمِس خٲطرٕ نٲزِل گوٚمُت آسمانہٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ چھُس گوٚمُت نٲزِل؟ آسمان پٮ۪ٹھ۔ از بوٗزِوا تیٚلہِ مےٚ نِش؟ اورٕ دپان لُکھ، دپان یِم زیادٕ علی، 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 علی چھِ کران، تِمن چھُنہٕ باقٕے یادٕے آسان۔ نہ ٹاٹھیا، یُس زیادٕ علی، علی چھُنہ کران، تٔمِسٕے چھِ یہِ خبر منصبِ صدیقی گوٚو کیٛاہ۔ کیٛازِ سٲنۍ پیٖرن چھِ اَسہِ یہِ باوتھ کٔرمٕژ، امیر المومنین علین چھِ اَسہِ یہِ باوتھ کٔرمٕژ، صدیقیت کیٛاہ گٔے، شہدائیت کیٛاہ گٔے، صالحیت کیٛاہ گٔے، کیٛازِ تِم چھِ ولین بب۔ بوزان چھُوا؟ تہٕ یِتھَے کٲٹھۍ أڑۍ دَپان، یُس صحابہ کبارن ہُنٛد ناو زیادٕ ہیٚیہِ، شاید چھِ تٔمِس اہلِ بیت مٔشِتھ گژھان۔ نہ، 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 یَتھ بَتہِ تہِ چھُ گاش، یَتھ بَتہِ تہِ چھُ گاش۔ اگر مےٚ ہۄتھ بَتہِ گاشَس تعریٖف کٔرۍ، تَمیُک مطلب گوٚو نہٕ کہِ یَتھ بَتہِ کٔڑٕم کٔٹھ۔ یَتھ چھُ پَنُن گاش۔ ییٚلہِ بہٕ یَتھ بَتہِ تعریٖف کَرٕ، تَمیُک مطلب گوٚو نہٕ ہُہ بَتہِ گٔیا مٔشِتھ، اَتھ چھُ پَنُن گاش۔ یِم چھِ گنٛڈ آسان اورٕ لُکن ہٕنٛدٮ۪ن ذہنن منٛز۔ بوزان چھُوا؟ اَوَے دوٚپمو، از بوزناوہو، از بوٗزِو میانہِ زبٲنۍ، اگر صبر آسہِ نہٕ۔ بہٕ دَپہو مقامِ صدیقیت کیٛاہ گوٚو۔ بیٚیہِ دَپہو اہلِ بیتن ہٕنٛدیو معارفو منٛز صدیق اکبر سُنٛد مقام کیٛاہ چھُ۔ بہٕ دَپہو مےٚ کیٛاہ سمجھمُت صدیق اکبر سُنٛد مقام۔ بوزان چھُوا؟ کیٛازِ چھُم سمجھمُت امہِ آیہِ صدیق اکبر سُنٛد مقام؟ کیٛازِ مےٚ چھُ پیٖر شاہ ولایت۔ بوزان چھُوا؟ کُس گوٚو صدیق؟ کیٛاہ گٔے صدیقیت؟ مےٚ دوٚپ گۄڈٕنیتھٕے، یہِ چھُ آسمٲنی منصب۔ کیٛازِ یہِ کتہِ چھُ گوٚمُت نٲزِل؟ آسمان پٮ۪ٹھ۔ یہِ چھُنہٕ کٲنٛسہِ ہسٹورین، یہِ چھُنہٕ صحابو تہِ اجماع کوٚرمُت کینٛہہ۔ ہے، وارٕ بوٗزِو، عٲلِم تھاین خیال، یہِ چھُنہٕ صحابو تہِ اجماع کوٚرمُت کینٛہہ، أمِس وَنو صدیق۔ اجماع چھُ تتھ کتھِ گژھان یۄس ظنی حیثیت آسہِ۔ یہِ چھُ خۄدا پانہٕ، ییٚمہِ آسمانہٕ پٮ۪ٹھ قرآن نٲزِل گوٚو، تمی آسمانہٕ پٮ۪ٹھ گوٚو منصبِ صدیقیت تہِ نٲزِل۔ بوزان چھُوا؟ گویا یہِ چھُ اکھ باطنی منصب۔ اوے دوٚپمو چھم خوشی، باطنُک تاجدارٕے چھُ یتھ مےٚ سرٹیفکیٹ دِوان۔ صدیقیتُک منصب ناو چھُنہٕ کٲنٛسہِ دُنیہٕکۍ انسانن ناو تھوٚمُت۔ صدیق چھُ أمِس پروردگارن پانہٕ اوٚنمُت۔ بوزان چھُوا؟ تہٕ صدیق کیٛاہ گوٚو؟ بس وۄنۍ کرو أسۍ اتھ پٮ۪ٹھ کتھ۔ بہٕ چھُسو نہٕ واز پاز پران تۄہہِ کینٛہہ۔ نہ چھُس بہٕ پنُن پان زانٛہہ خطیب زانان تہٕ نہ واز خان زانان۔ أسۍ چھِ بٲے۔ أسۍ چھِ بارٕنۍ۔ أسۍ کرو کتھ اکھ۔ صدیق کیٛاہ سا گوٚو؟ صدیق کیٛاہ گوٚو؟ صدیق دپان أڑۍ پٔزِس۔ کٔمِس؟ أڑۍ دپان أمۍ ہسا ووٚن پوٚز کٲفرن اندر، اوے چھُ یہِ صدیق۔ أڑۍ دپان صدیق کیٛاہ سا گوٚو؟ دپان أمۍ کٔر یِم اسلام انن واجنہِ شخصیت چھِ، تِمن منٛز چھِ یِم تہِ اولین شخصیت۔ یِمو کٔر اسلامس سرِ فہرست تصدیق، امہِ موٗجوٗب چھِ یِمن صدیق ونان۔ بوزان چھُوا؟ امہِ موٗجوٗب چھُ یِمن صدیق ونان۔ اسلامس کٔرٕکھ گۄڈٕنیتھ تصدیق، امہِ موٗجوٗب چھِ یِمن صدیق ونان۔ أڑۍ چھِ یہِ ونان، أڑۍ چھِ یہِ دپان، یِمو ہسا کوٚر واقعی معراجس تصدیق، امہِ موٗجوٗب چھُ یِمن۔ یہِ چھُو تۄہہِ کیجولی پکان۔ پٔزیرِس چھِ صدیق دپان، تہِ تہِ چھُ پوٚز۔ کیٛازِ صدق گوٚو پوٚز، صدیق گوٚو پٔزیور۔ ایٚکٹِو پارٹِسِپل امیُک صدیق گوٚو پٔزیور۔ أڑۍ چھِ دپان أمِس چھِ صدیق امہِ موٗجوٗب دپان أمۍ کوٚر تصدق پنُن مال۔ صدقہٕ۔ کیٛاہ؟ صدقس کیٛازِ صدقہٕ دپان؟ تۄہہِ چھوا پَے؟ اگر کانٛہہ چھُنہ دِوان پنُن مال، اتھ کیٛازِ صدقہٕ دپان؟ یہِ چھُ پننہِ ایٖمانُک پزر ہاوان۔ مال چھُ اکثر گۄبن 10 رۄپیُن چندٕ منٛز کڑنس۔ ییٚمۍ کوٚڑ، تمیُک مطلب گوٚو یوٗت کوٚرُن، تیٖژ پزرہن چھس ایٖمانٕچ دِلس منٛز۔ توے دیُتُن مَسہِ پننہِ کھش، توے کوٚڑُن کینٛژھا۔ صدقہٕ چھُ أمۍ سُنٛد صدق ہاوان۔ اوے چھِ صدقس کیٛاہ دپان؟ صدقہ۔ یہ آپ کی اندرونی سچائی کی بیرونی دلیل ہے۔ أمۍ کوٚر مال پنُن خٲرات رسول پاکس صلی اللہ علیہ وسلم۔ اوے چھِ أمِس کیٛاہ دپان؟ صدیق۔ صدیق۔ کیٛاہ چھِس دپان؟ صدیق۔ کٔمۍ تام دوٚپ صدیق اکبر، برحق پتہٕ دپہوس صدیقے تہٕ اکبر تہِ کیٛاہ؟ بوزان چھُوا؟ اکبر تہِ کیٛاہ؟ گویا امے آیہِ چھِ دپان یہِ ہسا اوس صدیق۔ مگر حدیث پاکس ییٚلہِ أسۍ پرٛژھو، امام حاکمٕے چھُ کران مستدرک شریفس منٛز روایت، دپان ییٚلہِ جناب بس بہٕ ووتُس منزلس، ہے ژھٹ ژھٹ کٔرۍزیو نہٕ اورٕ یورٕ کینٛہہ، خیال تھٲیزیو۔ امام حاکم چھُ ونان مستدرک شریفس منٛز، حضرت ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ کران روایت، فرماوان، ییٚلہِ جناب نبی اکرم صلی اللہ علیہ وآلہ، یہِ چھُو تۄہہِ بوٗزمُت، مےٚ چھُنہٕ یہِ وَنُن، یہِ چھُ بدل کَتھ وَنُن۔ ییٚلہِ جناب نبی اکرم صلی اللہ علیہ وآلہ وسلم معراجس گٔے، یِمو دوٚپ پگاہ یارن، بہٕ گوٚوُس مسجد حرام پٮ۪ٹھ مسجد، حدیثس منٛز چھِ یِمے لفظ، مسجد اقصیٰ پٮ۪ٹھ آوُس واپس۔ یِمو یِمن حضوٗرن تصدیٖق کٔرمٕژ تہِ ٲس اَڑیو، اَڑٮ۪ن اوس کمزور دِل، تِم ٲسۍ دَپان، ہے، اگرے أسۍ اورٕ باقین دَپو، بخیلن، تِم ما تُلن رٮ۪ژھ؟ دَپن، تِہُنٛد نبی چھُ دَپان، بہٕ گوٚوُس آز آنن فانن کوٚت؟ اَتھ نے واٹھٕے لگہِ۔ واریاہ گٔے مرتد، واریاہ گٔے مرتد، تِمو ترٛوو ایٖمانٕے، نہ، یہِ ہٮ۪کو نہٕ مٲنِتھ، یہِ چھِ عقلہِ خلاف۔ یہِ چھِ اینٹی ریشنل کتھ، حتیٰ کہ یہِ ٲس نہٕ اینٹی ریشنل یِم جوان آسن، یہِ ٲس سُپرا ریشنل۔ یہِ ٲس نہٕ عقلہِ خلاف، یہِ ٲس عقلہِ ہیوٚر۔ عقلہِ ہیوٚر یُس آسہِ، سۄ چھَنہٕ عقلہِ خلاف۔ زاشُرِس چھَنہٕ واریاہ کتھٕ تِم پَیی یِم نہٕ ژےٚ پتہ چھے۔ تمیُک مطلب گوٚو نہٕ یِم چھِ تٔمۍ سٕنٛزِ عقلہِ خلاف، یِم چھِ تٔمۍ سٕنٛزِ عقلہِ ہیوٚر۔ بوزان چھُوا؟ اہن حظ۔ تہٕ یِتھَے کٲٹھۍ یِمو کٲفرو وُچھ وَتہِ صدیق اکبر، یِمو دوٚپ، أمِس تہِ ترٛاوو ایٖمانس پھی، وٕچھو یہِ تہِ کیٛاہ وَنہِ۔ دوٚپُس، ہے ابوٗ بکر، بوٗزتھا یار کیٛاہ چھُ یہِ وَنان، محبوٗب کیٛاہ چھُ یہِ وَنان؟ کیٛاہ؟ دوٚپُکھ، سُہ چھُے دَپان، بہٕ گوٚوُس آز راتھ کیُتھ فلسطیٖن، مُلکہِ شام، بیت المقدس، پتہٕ آوُس واپس۔ یہِ چھا مُمکِن؟ صدیق اکبر رضی اللہ تعالیٰ عنہ فرمو، لئن کان قال ذلک لقد صدق۔ اگر مےٚ، وٕچھِو لفظ، اَمے منٛز نیرِ کَتھ، کَتھِ منٛز نیرِ کَتھ۔ اگر میٲنۍ محبوٗبن چھُ ووٚنمُت، لقد صدق، تیٚلہِ چھُ پوٚز۔ مےٚ چھَنہٕ پتہ، 2 منٹ کے لیے مےٚ چھَنہٕ پتہ، بہٕ چھُس تُہنٛدِ زبٲنۍ بوزان۔ اگر ووٚنمُت چھُم، تیٚلہِ چھُ پوٚز۔ نعم، انی لاصدقہ فیما بعد من ذلک اصدق بخبر السماء فی غدوۃ او روحہ۔ تُہۍ چھِو دَپان تِم گٔے فلسطیٖن تام، پتہٕ آے واپس۔ بہٕ چھُس تَمہِ کھۄتہٕ دوٗرِ چَن کَتھَن تٔمِس یہِ وَنان۔ بخبر السماء، بغدوۃ او روحہ۔ بہٕ چھُس یَتھ کَتھِ تہِ ایٖمان اَنان، میٲنِس آغس چھُ آسمانُک دروازٕ یَلہٕ آسان۔ تٔمِس چھُ صُبحَس تہٕ شامَس آسمان پٮ۪ٹھ خبرٕ یِوان۔ میٲنِس آغس چھُ آسمانس سۭتۍ کنیکشن۔ مےٚ دوٚپ، صدیقیت چھُ منصب کتیُک؟ آسمان کتیُک؟ صدیق اکبر کیٛاہ یِمن کٲفرن دپان؟ مےٚ چھِ یتھ کتھِ پٮ۪ٹھ تہِ پژھ، میٲنِس آغس چھِ آسمان پٮ۪ٹھ صُبحس تہِ تہٕ بہٕ چھُس تصدیٖق کران۔ کیٛاہ؟ وۄنۍ دٔپۍتو مےٚ خۄدا صٲبنہِ پاسہٕ 2 مِنٹن۔ تصدیٖق کرِ کُنہِ چیٖزس سُے، ییٚمِس پتہ آسہِ۔ ییٚمِس پَے آسہِ۔ یُس تَتہِ تھَس آسہِ۔ مثال، ییٚتہِ تھَس گژھِ کانٛہہ واقعہ۔ پگاہ پرٛژھنَے ژےٚ، ژٕ اوسکھا تَتہِ تھَس، وَن حظ شہادت تَر حظ۔ اگر ژٕ ییٚتہِ تھَس موٗجوٗد آسَکھ نفسِ واقعہس منٛز، تیٚلے دِیَکھ ژٕ تصدیٖق جج برونٛٹھ کَنہِ، اَہَن حظ، بہٕ اوسُس تٔتھی۔ ہا؟ ییٚلہِ صدیق اکبر چھُ دپان، "لأصدقه"، ضروٗر چھُس بہٕ تٔمِس تصدیٖق کران۔ تمیُک مطلب گوٚو، تیٚلہِ گژھِ یہِ نفسِ واکس منٛز موٗجوٗد آسُن۔ کیٛاہ گژھِ؟ تصدیٖق کرِ سُہ، وارٕ بوٗزِو۔ تصدیٖق کرِ۔ تُہۍ دٔپِو، "نہ حظ، أسۍ تہِ چھِنا ایٖمانس تصدیٖق کران، اَسہِ کتہِ تیٚلہِ بوٗزمُت جنت جہنم، أسۍ تیٚلہِ تصدیٖق کران۔" یہِ چھُ علمُک تصدیٖق۔ کیٛاہ؟ علمُک تصدیٖق۔ صدیق اکبر چھُنہٕ خٲلی علمی تصدیٖق اتھس کران کینٛہہ۔ علمی تصدیٖق، دوٚپُکھ، وُنہِ کیٛازِ چھُنہٕ علمی تصدیٖقٕے ہوت کران؟ گویا یہِ گژھِ تیٚلہِ ابو بکر صدیق نفسِ واقعس منٛز موٗجوٗد آسُن، تیٚلے کرِ یہِ تصدیٖق۔ بہٕ چھُس تصدیٖق کران، تٔمۍ کوٚر معراج۔ مگر ہۄپٲرۍ چھِ حدیثٕکۍ لفظ ونان، ابو بکر صدیقس چھَنہٕ اوٚتامَتھ بظٲہِر پانس تہِ پتہٕے، یِم چھِ کٲفرن ہٕنٛدیو زبانہٕ بوزان، یِمو کوٚر معراج۔ گویا یِم چھِنہٕ پانہٕ موٗجوٗد ٲسمٕتۍ بظٲہِر۔ مےٚ کیٛاہ گوٚو؟ ببٲطِن ٲسۍ یِم شٲمِل۔ أسۍ چھِ ببٲطِن یہِ تہِ مانان، یہِ سٲنۍ شمس مٔتۍ گوٚو۔ دوٚپُن، شانہٕ تَتہِ دارٮ۪نَس دستگیٖرَن، ظہوٗر تَمہِ کُے چھُ دۄن عالمَن۔ ببٲطِن چھِ سۭتی، تَتھ پٮ۪ٹھ کَرٕ نہٕ بہٕ وٕنکٮ۪س کَتھ، مگر بظٲہِر چھِنہٕ یِم اَتھٮ۪نَس کینٛہہ۔ تیٚلہِ کَتھ کوٚر یِمو تصدیٖق؟ وۄنۍ بوٗزِو سا ہے، تصدیٖق چھُ کران دۄیو طریٖقو۔ یا آسکھ ژٕ تٔتھی موٗجوٗد تہٕ کرکھ تصدیٖق۔ صدیق اکبر چھُ سُہ عٲرف۔ مےٚ دوٚپ، أمِس کتہِ پٮ۪ٹھ آو منصب؟ صدیق اکبر چھُ سُہ عٲرف۔ یہِ چھُ پننہِ حالہٕ سۭتۍ، یہِ چھو بٔڑ کتھ۔ بہٕ دپہو نہٕ کہِ تۄہہِ آسِوٕ نہٕ بوٗزمُتٕے، مگر یہِ چھُ میانہِ پرنُک لُبہِ لُباب۔ صدیق اکبر چھُ پننہِ حالہٕ سۭتۍ تصدیٖق کران نبی پاک سٕنٛدِس معراجس۔ کینٛہہ توٚروٕ نہٕ فِکرِ؟ نہ، کینٛہہ توٚروٕ نہٕ فِکرِ؟ تُہۍ چھِو کلہٕ دٕنان، نہ، کینٛہہ توٚروٕ نہٕ فِکرِ؟ صدیق اکبر چھُ دپان، بہٕ ابو بکر، مے کُنہِ ساتن کِتھۍ حال گژھان۔ کیٛاہ؟ یہِ قطرٕ چھُ لگاوان اندازٕ پننہِ قطرٕ سۭتۍ پننہِ صدرٕکہِ جوشُک۔ تہِ کیٛاہ گوٚو، تہِ دپہو بہٕ تۄہہِ یِتھ کٔنۍ۔ تۄہہِ توٚروٕ نہٕ تیٚلہِ تہِ زیادٕ اڑٮ۪ن فِکرِ کینٛہہ۔ واریاہ چھُ آسان، کٲنٛسہِ چھُ آسان میادٕ دود، تٔمِس چھُ میادس وُٹھن لگان۔ خدا تعالیٰ رٔچھنو دادیو دگیو نِش تۄہہِ تہِ تہٕ مےٚ تہِ۔ یہِ چھُس مثالہِ خٲطرٕ وَنان۔ کٲنٛسہِ چھُ میادس چکر یِوان، وُٹھن لگان، أمِس چھُ میادس السر، چھُس خدا رٔچھِن کینٛہہ چھُس۔ اگر یہِ دَپہِ، ہتو بہٕ حظ چھُس مران، اگرے گرِ تہِ آسہِ کانٛہہ، أسۍ ہٮ۪کو نہٕ أمۍ سٕنٛدِ دادِچ قدر زٲنِتھ۔ اگر پنٕنۍ آسہوس، تیٚلہِ تہِ نہٕ۔ اگر وۄپرٕے یی سون گرٕ، تٔمِس تہِ آسہِ یِہوٚے وُٹھن لگان میادس۔ تٔمِس ترِ فِکرِ کہِ ہُہ کیٛاہ چھُ۔ گویا دٲدۍ لد چھُ پننہِ دادِ کہِ تجرُبہٕ سۭتۍ اندازٕ لگاوان، ییٚمِس بیٚیِس کیُتھ دود آسہِ۔ یِتھے پٲٹھۍ یُس عٲرف چھُ آسان، کُس؟ اگر کانٛہہ عٲرف یژھِ بیٚیِس عٲرفہٕ سُنٛد حال معلوٗم کرُن، کٔمۍ سُنٛد؟ ریٚچھِ مٲلۍ صٲب یژھِ سید عنایت پادشاہ سُنٛد حال معلوٗم کرُن، أمِس کیٛاہ روحٲنی احوال؟ یہِ کِتھ کٔنۍ، أمِس کِتھ کٔنۍ ننہِ؟ یا آز ننراوِ ہا اکھ درویش بیٚیِس درویش سُنٛد مکان، کِتھ کٔنۍ ننراوِ؟ یہِ ننراوِ نہٕ أمۍ سٕنٛدِ سۭتۍ کینٛہہ۔ یہِ وٕچھ یِم أمِس یِم کیفیات گژھان، یہِ وٕچھ مےٚ چھُ پانس یی گژھان۔ یہِ ننراوِ پننہِ روحٲنی وٲرِداتہٕ سۭتۍ ہُمۍ سٕنٛدٮ۪ن روحٲنی وٲرِداتن ہُنٛد پتہ۔ کٔمۍ سٕنٛدۍ؟ صدیق اکبر۔ یہِ چھُ نوکر، یہِ چھُ غلام رسول کریمس۔ یہِ چھُنا ونان، یہِ چھُ غلام۔ مگر یہِ ما چھُ خٲلی صدیق ژےٚ تہٕ مےٚ ووٚنمُت؟ یہِ کتہِ چھُس آمُت؟ ییٚلہِ وُنہِ یہِ خلیفہ اول تہِ بننَے اوس، یہِ اوس تمہِ ساتن تہِ صدیق اکبر۔ یِتھے کٲٹھۍ ییٚلہِ علی مرتضیٰ ژوٗرِم خلیفہٕ وُنہِ بننَے اوس، یہِ اوس تمہِ ساتن تہِ، من کنت مولاه فهذا علی مولاه۔ کیٛازِ یِم چھِ منصب۔ کیٛاہ؟ یِم چھِ باطنی منصب۔ لہذا صدیق اکبر رضی اللہ تعالیٰ عنہ وُچھ، کُنہِ ساتن چھِ أمِس صدیق اکبرس جذبے وارفتگی منٛز خۄدایس سۭتۍ تِم حال آسان، أمِس چھُ سورُے ماسِواللہ دٔزِتھ پٮ۪وان۔ کٔمِس؟ امہِ ساتہٕ چھُنہٕ أمِس فنا توحیٖد کِس تجریٖد کِس مقامس منٛز بیٚیہِ کِہیٖنۍ آسان۔ یہِ چھُ ناو ہتو، یہِ گوٚو میون یوٗت لۄکُٹ حال۔ میٲنِس آگس کیٛاہ حال آسن؟ یہِ چھُ پننہِ آسنہٕ سۭتۍ، پننہِ ایگزسٹنس سۭتۍ، پننہِ وجوٗدٕ سۭتۍ وجوٗدی سطحس پٮ۪ٹھ ہُنٛدِ پزرٕچ تصدیٖق کران۔ کہنٛدِ وجوٗدٕچ؟ تیٚلہِ کیٛاہ توٚرُے مقامِ صدیقیت فِکرِ؟ مقامِ صدیقیت گوٚو نہٕ صرف زبٲنہِ سۭتۍ پوٚز پٔزراوُن۔ مقامِ صدیقیت گوٚو پننہِ حالہٕ سۭتۍ پننِس آگہٕ سُنٛد حال پرٛزناوُن۔ پننہِ حالہٕ سۭتۍ پننِس آگہٕ سُنٛد حال پرٛزناوُن۔ تہِ کیٛاہ گوٚو؟ بہٕ دِمہو تۄہہِ یِتھ کٔنۍ مثال۔ تیٚلہِ دٔپِو اکھ کتھ، مقامِ صدیقیت گوٚو حق الیقین۔ مقامِ صدیقیت گوٚو حق الیقین۔ اکھ گوٚو علم الیقین، بیٛاکھ گوٚو عین الیقین، بیٛاکھ گوٚو حق الیقین۔ علم الیقین گوٚو مےٚ بوٗز نار چھُ زالان۔ پھیر ما گوٚو؟ مےٚ بوٗز نار چھُ زالان۔ آ، مےٚ تہِ بوٗز نار چھُ زالان۔ چلو، زالان چھُ۔ یہِ گوٚو مےٚ چھُ پَے، مےٚ بوٗز۔ یہِ گوٚو علمہٕ سۭتۍ یقیٖن۔ بیٛاکھ گوٚو مےٚ وُچھ پانس برونٛٹھ کنہِ کَنٛدٕ دَزان۔ مےٚ وُچھ أچھو نار کِتھ کٔنۍ چھُ زالان۔ یہِ گوٚو۔ بیٛاکھ گوٚو مےٚ ژھٕنۍ پانے نارس وۄٹھ۔ مےٚ وُچھ پانے نار کِتھ کٔنۍ چھُ زالان۔ حق الیقین گوٚو پنُن تجربہٕ۔ حق الیقین گوٚو دگ پٔزراوٕنۍ پننِس پانس پٮ۪ٹھ۔ علمہٕ سۭتۍ نہٕ زانُن، وٕچھنہٕ سۭتۍ نہٕ، کیٛازِ یُس وٕچھِ، وٕچھمُت چھُ اکھ تہٕ وٕچھن وول چھُ بیٛاکھ، اتہِ چھِ تیٚلہِ تہِ دوٚیی۔ حق الیقین گوٚو یہِ وٕچھُن، یُس وٕچھن وول آسہِ، وٕچھن وول گژھِ وٕچھنس منٛز اکوے۔ منظور، ناظر تہٕ نظر بنہِ اکے۔ یتھ مرزا غٲلبن دوٚپمُت، دوٚپُن، اصل میں شاہد و مشہود ایک ہے، حیران ہوں کہ پھر مشاہدہ ہے کس حساب سے۔ پانے وسُن تہٕ دزُن۔ ابو بکر صدیق، أمۍ اوس نہٕ بوٗزمُت کہِ خۄدایس نِش ییٚلہِ گژھان چھُ کُنہِ رسہٕ کُن، تتہِ کیٛاہ چھُ گژھان۔ أمۍ اوس نہٕ صرف وٕچھمُتُے یوت بیٛاکھ خۄداے سٕنٛدِس کُنِرس کُن گژھان، تٔمِس کیٛاہ گژھِ؟ یہِ اوس پانہٕ کُنِرٕ کٮ۪ن آولنٮ۪ن ووٚتھمُت۔ کُنِرے بوزکھ؟ أمۍ کُنِرن دیُتنم عقل تہٕ فِکر، کٔمۍ مالہِ چٮ۪تھ ہیوٚک؟ یہِ اوس کُنِرٕ کٮ۪ن گِردابن ووٚتھمُت۔ أمِس اوس لہذا پتہ، ییٚلہِ ثم دنا فتدلیٰ ہیوٚر کھوٚت رسول کریم۔ کیٛازِ معراج چھُ جسمٲنی تہِ تہٕ روحٲنی تہِ۔ ییٚلہِ یِمو مقامو ہیوٚر کُس کھوٚت؟ رسول کریم۔ نبیَس پیوٚو معراجس منٛز ماسوٕ اللہ دٔزِتھ۔ وارٕ بوٗزِو کیٛاہ؟ أمِس اوسُے نہٕ ماسوٕ اللہ، اَتہِ گوٚو ہر اکھ ماسوٕ اللہ۔ یہِ لیوٗکھمُت میٲنۍ بڑٕ بٕڈِ ببن، مسکین کشمیٖریَن، حضرات پیٖر یوسف صٲبِ مقام صدیقی رحمتہ اللہ علیہ، پننِس معراج نامس منٛز۔ دوٚپُن، ماسوٕ اللہ کِتھ کٔنۍ چھُ پٮ۪وان دٔزِتھ؟ دَپان، ییٚلہِ نبی کھوٚت معراج، یہِ کھوٚت ووٚتھ چھُ میانہِ زبٲنۍ ہٕنٛز مجبوٗری۔ لامکان نہ چھُ کھسان تہٕ نہ چھُ وسان۔ لامکان چھُ لامکان۔ تتہِ نہ چھُ کھسنُے، تتہِ چھُ نہ تہِ وسنُے۔ یتھ مولانا یہِ روم دپان، لامکانی کے اندر نورِ خداست، ماضی و مستقبل و حال از کجاست۔ سُہ لامکان ییٚتہِ نوٗرِ خۄدا، نہ چھُ تتہِ راتھ، نہ چھُ تتہِ آز، نہ چھُ تتہِ پگاہ۔ تتہِ چھُ وقتُک احساس تہِ دٔزِتھ پٮ۪وان۔ کیٛاہ؟ تتہِ چھُ دٔچھُن تہٕ کھووُر تہِ۔ کیٛازِ ییٚتہِ خۄدا کُنٮ۪ر آسہِ، تتہِ چھُنہٕ دٔچھُن تہٕ کھووُر، سُہ گوٚو دُنیا۔ ییٚلہِ نبی کھوٚت معراج، أمۍ یہِ میٲنۍ بڑٕ بڑٕ ووٚن لیوٗکھمُت۔ یہِ تہِ اوس اولادِ صدیق اکبر۔ کیٛاہ چھُن لیوٗکھمُت؟ دوٚپُن، ییٚلہِ نبی کھوٚت معراجس، خۄداین کیٛاہ دوٚپُس؟ دوٚپنس، غٲرِ تو، بحرِ تو کوٚرُم موجوٗد۔ ووٚنُس حقن، حق کُس گوٚو؟ ووٚنُس حقن، سٲنِس نبیَس ہسا، ووٚنُس حقن، مےٚ بس ژٕے چھُے ہے مقصوٗد۔ غٲرِ تو، بحرِ تو کوٚرُم موجوٗد۔ یہِ تہِ چون غٲر چھُ دُنیا، سُہ کوٚرُم چانے موٗجوٗب موجوٗد۔ نبیَن دوٚپُس یورٕ واپس، ووٚنُس حبیٖبن، نہ، مےٚ بس ژٕے چھُے ہم درکار۔ ماسویٰ اللہ مےٚ ترٛوو نہ یک بار۔ یُس یِمن کُنِرٕ کٮ۪ن آولٕنٮ۪ن ووٚتھ، تٔمۍ سٕے چھُ پتہ کُنِرس منٛز فنا گٔژھِتھ بقا پرٛاوُن کیٛاہ گوٚو۔ صدیق اکبر چھُ کمہِ تامَتھ سٔدرُک قطرٕ۔ أمۍ چھُ پننہِ آیہِ قطرن یہِ محسوٗس کوٚرمُت۔ أمِس ییٚلہِ کٲفرو دوٚپ، "ہتہٕ سا چون حبیٖب دپان بہٕ گوٚوُس کُنِرٕ کِس عالمس۔" أمۍ کوٚر نہٕ علمہٕ سۭتۍ تصدیٖق کینٛہہ، أمۍ کوٚر نہٕ نظرِ سۭتۍ تصدیٖق کینٛہہ، أمۍ پرٛژھ پننِسٕے پانس، "اے ابو بکر، ژٕ تہِ اوسُکھ نا راتھ پننہِ آیہِ یِمنٕے آولٕنٮ۪ن؟ ژٕ تہِ اوسُکھ نا عشقہٕ کٮ۪ن یِمنٕے گِردابن؟ اے ابو بکر، دپان چھُے آگہٕ تہِ چھُ یَلہٕ تٔتۍ اوسمُت۔ میانہِ آگا، میٲنۍ کرٛٮ۪ل کۄل وٮ۪ژھان گرٛٮ۪زان چون اَگُر وٕچھُن۔ ییٚلہِ مےٚ جوش کۄلہِ، چٲنِس اَگرس کیٛاہ جوش آسہِ آز راتھ کیُتھ؟ آز راتھ کیُتھ چٲنِس اَگرس؟" گویا ییٚمۍ پننہِ وجوٗدٕ سۭتۍ نبی سٕنٛدِس معراجس تصدیٖق کوٚر، یُس تصدیٖق نہٕ علمی، یُس تصدیٖق نہٕ فکری، یُس تصدیٖق نہٕ نظری، یُس تصدیٖق وجوٗدی آسہِ، یُس نمہٕ نمہٕ سۭتۍ، مستہٕ والہٕ مستہٕ والہٕ سۭتۍ کُنہِ تصدیٖق کرِ، دزنس شٲہِد روزِ پننہِ دزنہٕ سۭتۍ۔ معشوق سٕنٛدِ دزنٕکۍ آکھ گٔنٛزرایہِ پننیو آکھو سۭتۍ۔ تٔمِس چھِ صدیق دپان۔ تٔمِس چھِ صدیق دپان۔ آز یِم مولوی، یِم دپان، جورِ جُدٲیی کران۔ ابو بکر صدیق ییٚلہِ ووٚن، اگر کٲنٛسہِ علی ووٚن، علی ووٚن، دپان أمِس چھُنہٕ ابو بکر صدیق یادٕے۔ کٲنٛسہِ ابو بکر صدیق آز کوٚر، یِم علی علی زیادٕ کرنس، تِم کرنس لیٚکہٕ شامس۔ یِم چھےٚ چانہِ فکرِ ہٕنٛز پرابلم، یِم چھنہٕ اسلٲمی اگرٕچ پرابلم کینٛہہ۔ ژےٚ چھُے ذہن ؤسۍ پایہِ۔ ژٕ چھُکھ توے اسہِ تہِ أتھۍ ڈٮ۪مبس یژھان والُن۔ أسۍ اتھ ڈٮ۪مبس وسوے نہٕ کینٛہہ۔ أسۍ اتھ مٕکرِس کھۄڈس وسوے نہٕ کینٛہہ۔ اسہِ چھُ پتہ صدیقیت کیٛاہ گٔے؟ کیٛازِ مےٚ چھُ آغن علی مرتضیٰ ہن دوٚپمُت، صدیقیت چھِ نٲزِل گٔمٕژ آسمان کَنہِ۔ بوزان چھُوا؟ تیٚلہِ کیٛاہ گوٚو صدیقیت؟ بس کتھ کٔرِو وۄنۍ۔ تصدیق۔ کمہِ سۭتۍ؟ حالہٕ سۭتۍ۔ پننہِ دادِ سۭتۍ بیٚیہِ سٕنٛدِ دادیُک تصدیٖق کرُن۔ اتہِ چھنہٕ کِتاب لگان لگے کینٛہہ۔ اتہِ چھِ لگان پننہِ وجوٗدٕچ کِتاب۔ کمِچ؟ تٔتھۍ دوٚپمُت چھُے عارف روٗمیَن، دوٚپمُت چھُنے، صد کتاب و صد ورق در نار کن، روی دل را جانب دلدار کن۔ ہتبا، یِم ہتہٕ بزٕ یِم کِتاب، یِم ورق کرُکھ نارٕ بٔسۍ۔ پننہِ دِلُک روے پھِر دِلدارس۔ تتہِ دوٚپمُت علامہ محمد اقبالن۔ آز چھِ تٔمِس دٲن مینان، دٲر کتہِ ٲسٕس؟ بوزان چھُوا؟ مےٚ چھَنہٕ پتہ غلط چھا صحیح چھا کیٛاہ کوٚرنا، سُہ دی پننہِ قبرِ جواب۔ مگر سُہ اوس قلندر۔ کُس اوس؟ قلندر۔ دوٚپُن، بیا در مجلس اقبال و یک دو ساغر کش، اگرچہ سر نہ تراشد قلندری داند۔ وۄنۍ اقبال سٕنٛدِ مجلس منٛز بیٚہہ، اکھ زٕ دام کیٛاہ۔ اگر نَے قلندرن ہٕنٛدۍ پٲٹھۍ ٹِنکل چھُ کران کینٛہہ، مگر قلندری چھُ زانان۔ قلندری چھُ زانان، تیٚلہِ تہِ قلندری کیٛاہ گٔے؟ امی اقبالن دوٚپ، دوٚپُن، معنی حرفم کُنی تحقیق اگر۔ اے وارٕ بوٗزِو۔ گٔژھِو مہربان، گٔژھنو صدیق اکبر۔ معنی حرفم کُنی تحقیق اگر، بنگری با دیدۂ صدیق اگر۔ دپان اقبال اگر میانٮ۪ن معنین حرفن ہٕنٛدٮ۪ن تحقیق کرکھ، حرفن نہٕ، معنین تحقیق کرکھ، اگر صدیق اکبر سٕنٛدیو چشمو وٕچھکھ، کیٛاہ؟ از خدا محبوب تر گردد نبی۔ فارسی مۄکلیو نا؟ اگر تُہۍ فارسی زانان ٲسِو، تُہۍ دیٖہِو ڈُلۍ دِنۍ ییٚتھی۔ اگر تۄہہِ ترجمہٕ وَنہو، ترجمس چھَنہٕ سۄ لذت۔ از خدا محبوب تر گردد نبی، قوتِ قلب و جگر گردد نبی۔ دپان اگر کُنہِ دۄہ حضرت صدیق سٕنٛدیو چشمو وٕچھکھ رسول نازنین۔ خبر اگر فتویٰ چھُے دیُن، یہِ دیٖزِ اقبالس، بہٕ چھُس صرف نقل کران۔ دوٚپُن، اگر صدیق اکبر سٕنٛدیو چشمو نبیَس وٕچھکھ، خۄدا سٕنٛدِ کھۄتہٕ ٹوٹھ گژھی نبی۔ از خدا خدا سے محبوب تر، محبوب تر گردد نبی، نبی کو جان لے گا۔ قوتِ قلب و جگر گردد نبی، اپنے قلب کی، جگر کی قوت نبی کو جانے گا۔ مطلب، تہِ کیٛاہ ووٚنُتھ؟ تہِ کیٛاہ ووٚنُتھ؟ دپان صدیق اکبر رضی اللہ تعالیٰ عنہ، دپان خدایس منٛز چھُ خدا۔ کیٛاہ؟ خدایس منٛز چھُ خدا۔ نبی چھُ مظہرِ خدا، اتہِ چھُ نبی تہِ تہٕ خدا۔ سبحان اللہ۔ ترٛیٚیہِ لٹہِ وضوَس منٛز اتھٕ چھلُن کیٛاہ؟ سنت۔ دۄیہِ لٹہِ کیٛاہ؟ وٲجِب۔ اکہِ لٹہِ کیٛاہ؟ اکہِ فرضہٕ منٛز نیرن نہٕ ترٛےٚ سنت کینٛہہ، مگر ترٛٮ۪ن منٛز چھُ اکھ شٲمِل آسان۔ یِمن جلون منٛز چھُ وحدتٕکۍ جلوٕ شٲمِل۔ کٔمۍ تام بیوقوٗفن اوس اوترٕ دوٚپمُت، یہِ کیٛاہ یِم ونان احمدس تا احد چھِ میٖمٕچ فرق، یُتھ نہٕ تھاوکھ خلل یقیٖنس منٛز۔ اَسہِ چھُ احمدس منٛز احدٕکۍ جلوٕ لبنہٕ یِوان۔ یہِ چھُ بدل سوال، احمد چھُ ٲیٖنہٕ، احد چھُ پانہٕ ٲیٖنہٕ وٕچھن وول۔ بوزان چھُوا؟ اوے، ییٚلہِ نٮ۪ماز ٲسۍ زانٛہہ کٲلۍ پران، کیٛاہ؟ وارٕ بوٗزِو، وارٕ بوٗزِو۔ حدیثن منٛز چھُ آمُت، ییٚلہِ نٮ۪ماز ٲسۍ زانٛہہ کٲلۍ پران، اکہِ لٹہِ ٲسۍ نبی پاک درٛامٕتۍ نٮ۪بر، صدیق اکبرن ٲس لٲجمٕژ نٮ۪ماز۔ صحابہ کبارو وول ترِ پوٚپ۔ ہے نبی صٲب آے، جاے ترٛٲیِو، نبی صٲب آے۔ صدیق اکبر چھُ بحرِ تجریدس منٛز مست۔ اتٮ۪س ما چھُ وۄنۍ کِہیٖنۍ؟ بحرِ تجریدس منٛز مست۔ مگر ییٚلہِ ہُشار کوٚرُکھ، صدیق اکبرن دِژ نظر، اتہِ وُچھُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صدیق اکبر، حضوٗرو فرموو، نہ، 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 أتی بیٚہہ، نٮ۪ماز پرناو۔ صدیق اکبرن تُل نٮ۪مازِ منٛز اتھٕ تھوٚد۔ دوٚپُن، خۄدایا، لوٚگ سا۔ چون شُکر، مےٚ دوٚپا ییٚمۍ جنابن نٮ۪ماز پرناو۔ پتہٕ کھوٚت پتھ۔ رسول اللہ پٔکۍ برونٛٹھ۔ پتہٕ یُتھُے سلام پھِرُکھ، دوٚپُن، ابو بکر، مے دپیاوُے پرناو نٮ۪ماز، ژےٚ کیٛازِ پرنٲوٕتھ نہٕ؟ دوٚپُن، ہتا حض ووٚنمَیا چشمہٕ، ابو قحافہ سٕنٛدِس نیٚچوِس چھا یوٗت طاقت تہٕ جگر؟ سرورِ خاص آسن برونٛٹھ کنہِ تہٕ بہٕ پرناو نٮ۪ماز۔ تہِ کیٛاہ مطلب گوٚو؟ کسی کو دیکھتے رہنا نماز تھی اس کی۔ نٮ۪ماز اوس دیٖدارُک بہانہٕ۔ یِم ٲسۍ پُشتس وٕچھان، یِم ٲسۍ رٲیس وٕچھان، یِمن اوس اتہِ خۄدٲیی جلوٕ میسر۔ گویا صدیق گوٚو یُس پننہِ حالہٕ تصدیق کرِ۔ وۄنۍ پرے مےٚ ابتداہس منٛز قرآنٕچ آیت۔ یاد چھُوا؟ سورہ توبہٕچ آیت۔ بس بہٕ کرٕ اتھ ترجمہٕ، کیازِ اتھ آیہِ نہٕ وُنہِ وٲری۔ بہٕ واتہٕ تیٚلہِ بدل کُنہِ اندس۔ وۄنۍ کیٛاہ تھوٚو محفلہِ ہُنٛد ماحول، کیازِ یتھ چھُ وۄنۍ واٹھ۔ بوزان چھُوا؟ یتھ چھُ وۄنۍ واٹھ، یہِ مےٚ ووٚن۔ ؤنِو تیٚلہِ اکہِ لٹہِ کیٛاہ درٛاو خلاصہٕ، صدیقیت کیٛاہ گٔے؟ پننہِ حالہٕ سۭتۍ۔ پوپُر کرِ پننہِ دزنہٕ سۭتۍ تصدیق، شمع کِتھ کٲٹھۍ چھُ دوٚدمُت۔ شمع دوٚدمُت۔ یِہوٚے چھُنا گویا یہِ چھُ روحٲنی مقام، ییٚمِس پانہٕ روحس وۄژھِ آسہِ، تٔمۍ سۭتۍ ترِ نبی سُنٛد۔ غلامس کتہِ ترِ فکرِ نبی سُنٛد درجہٕ کیٛاہ آسہِ؟ مگر غلام چھُ دپان لژھِ پھوٚلے یوت۔ کیٛاہ؟ بہٕ لژھِ پھوٚلے یوت۔ ییٚمہِ براندٕچ بہٕ گرد، تمہِ براندُک تھزر تہٕ بجر کیٛاہ؟ بوزان چھُوا؟ وۄنۍ چھُ سوال، یہِ صدیقیت، یہِ مضموٗن کتہِ اوٚن مےٚ؟ مےٚ ووٚنوا تۄہہِ پنُن خیال، یہِ صدیقیت گٔے پننہِ حالہٕ سۭتۍ تصدیق کرٕنۍ؟ مےٚ ووٚنا یہِ بٔے، یہِ ٲسا خیال آرٲیی، یہِ ٲسا شٲعری اوٚتامَتھ چلان، یہِ اوسا فلسفہٕ اوٚتام چلان؟ پر قرآن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سورہ توبہٕچ آیت، اتھ منٛز چھُ علماہن ہُنٛد کلام۔ اتھ پزیا بسم اللہ سۭتۍ پرُن کِنہٕ نہ؟ مگر واریاہ چھُ، جمہوٗر چھُ دپان، چونکہ براتُن لفظ پٮ۪ٹھ چھُ شروع گژھان، ابتدٲئی آیت چھُنہٕ بسم اللہ پرُن کینٛہہ۔ اگر درمیان پٮ۪ٹھ شروع کرو، تیٚلہِ ہٮ۪کوس بسم اللہ تہِ پٔرِتھ۔ کیٛازِ براتُک بے چھُ أتھۍ ژھٕنس بسم اللہس بدل۔ بوزان چھُوا؟ تہٕ یتھ آیس منٛز کیٛاہ فرماوان پروردگار؟ وٕچھِو وۄنۍ صدیقیت کیٛاہ گٔے۔ بہٕ کرہو یہِ مضموٗن حوالہٕ، بہٕ دِمہو رۄخصت۔ پتہٕ چھُو تُہۍ، بیٚیہِ چھُو تِم، یِم کیٛاہ یژھان کرُن، یِم کیٛاہ یژھان کرُن، یِمن علامہ اقبال دپان رحمتہ اللہ علیہ۔ دپان چھُکھ، اے ندانستی خفی را از گلی ہوشیار باش، اے گرفتار ابوبکر و علی ہوشیار باش۔ بوزان چھُوا؟ یِم چھو پرابلم تۄہہِ۔ یہِ دَپان، ییٚمِس دَپان تۄہہِ، ییٚمِس بہٕ تۄہہِ چھُس وَنان، تٔمِس چھُ تَران فِکرِ، یہِ کٕمَن چھُ وَنان، تۄہہِ چھو پرابلم۔ الحمدللہ، اَسہِ چھَنہٕ پرابلم کینٛہہ۔ تُہۍ چھِوا دَپان صدیقیت، صدیقیت چھِ خلافت سۭتۍ۔ خلیفہٕ اوس وُنہِ بننَے، یہِ اوس تَمہِ ساتَن تہِ صدیق۔ تم نے صرف خلافت کے 2.5 سال سے افضلیت کو مانا ہے، خلافت کے 2.5 سال سے افضلیت کو مانا ہے، ہم نے افضلیت کو تب مانا ہے جب آسمان سے صدیقیت کا لفظ نازل ہوا ہے، اور ہم نے مولائیت کو تب سے مانا ہے جب سے رسول اللہ نے غدیر میں فرمایا ہے، من کنت مولاه فهذا علی مولاه۔ صدیق کا مولا علی، عمر کا مولا علی، عثمان کا مولا علی، ہے تیرا مولا علی، ہے میرا مولا علی، ہم سب کا مولا علی۔ مگر علی کا صدیق کون؟ ابو بکر۔ علی کا صدیق کون؟ ابو بکر۔ عمر کا صدیق اکبر کون؟ ابو بکر۔ عثمان کا صدیق کون؟ ابو بکر۔ امت کا صدیق کون؟ ابو بکر۔ دٔپِو، تہِ کیٛاہ گوٚو؟ یہِ کیٛاہ اوسُکھ وَنان؟ تہِ کیٛاہ حض گوٚو؟ بوٗزِو، بہٕ دِمہو کَتھ اَکھ۔ علی مرتضیٰ ہَس کیٛازِ شاہِ ولایت وَنان؟ بوٗزِوا؟ صدیق اکبر چھُنا ولی؟ ہے؟ تٔمِس پیٚیا ترٛٹھ خانس، یُس نہٕ صدیق اکبرس تھدیو ولیو منٛز مانہِ؟ ہا؟ یُس نہٕ صدیق اکبر سُنٛد مقامِ ولایت مانہِ، تیٚلہِ کیٛازِ علی مرتضیٰ ہس دپان شاہِ ولایت؟ بوز، بہٕ دپے کتھ۔ عبداللہ ابن عباسس دپان سید المفسرین۔ کیٛاہ؟ سید المفسرین۔ مفسرن ہُنٛد۔ تیٚلہِ اوس نہٕ ابو بکر صدیقس تفسیٖرٕے تگان، نعوذ باللہ۔ علی مرتضیٰ ہس اوس نہٕ تفسیٖرٕے تگان۔ ییٚمۍ دوٚپ، مےٚ چھِ پتہ کۄس آیت گٔے راتھ کیُتھ نٲزِل، کۄس گٔے زٔمیٖنس پٮ۪ٹھ نٲزِل، کۄس گٔے کۄلہٕ بٔٹھِس پٮ۪ٹھ نٲزِل۔ مگر ییٚمہِ سۭتۍ کیٛازِ ووٚن سید المفسرین؟ کیٛازِ تمام علومو منٛز گوٚژھ زیادٕ پہم اعتنا أتھۍ سۭتۍ۔ یِتھَے کٲٹھۍ مثال، تُہۍ چھِو سرنٔلہِ کیٚتھس، تۄہہِ زن پیٚیوٕ ڈی سی یَس نِش کانٛہہ کٲم۔ واقعہ سۭتۍ چھُو تۄہہِ سٲری معروٗف، اَسہِ چھُنہٕ آبٕے ییٚتہِ۔ مثال، یہِ چھُ بچس تہِ پَے، یہِ چھُ ییٚتہِ کِس مۄقدمس تہِ، نمبردارس تہِ پَے۔ کیٛاہ؟ آبٕے چھُنہٕ۔ مگر تُہۍ چھُوہون کران اکھ نفر، ژٕ کرکھ کتھ۔ کیٛاہ؟ ژٕ کرکھ؟ اسہِ سارنٕے ہٕنٛدِ طرفہٕ کرکھ اتھ کتھِ نُمایندگی۔ ہر چند اسہِ چھِ سارنٕے پتہ دلیل کیٛاہ چھِ۔ مگر ژٕ چھُکھ یہِ کتھ کران زیادٕ رٕتۍ پٲٹھۍ۔ سٲری صحابی چھِ ولی، مگر نُمایندٕ چھُ یِمن کتھ کرنس منٛز۔ سٲری صحابی چھِ صدیق۔ فاروق اعظم چھُنا صدیق؟ تٔمِس ہے ترٛٹھ پیٚیہِ، یُس زَن فاروق اعظم چھُنہٕ صدیق۔ فاروق اعظم چھُنا صدیق؟ مگر صدیقیت کِس مقامس چھُ اُمتس نُمایندگی کران کُس؟ عدلس چھُ کران نُمایندگی کُس؟ حیاہس چھُ کران نُمایندگی کُس؟ نتہٕ چھُنا علی مرتضیٰ حیا۔ مگر تہِ کیٛاہ مطلب گوٚو؟ امیُک مطلب گوٚو، علی تہِ صدیق 100%، فاروق تہِ صدیق، مگر صدیق اکبر چھُ 110%۔ صدیق تہِ چھُ ولی، فاروق تہِ چھُ ولی، بوزان چھُ، عثمان تہِ چھُ ولی، مگر علی چھُ ولی 110%۔ ییٚمۍ سٕنٛدِس وجوٗدس منٛز یس ترٛاے مکمل خۄد غٲلب آسہِ، تٔمِس چھُ ناو کران تٔتھۍ سۭتۍ۔ یِتھ کٔنۍ دپان روزِ قیامت وۄتھِ پرٛٮ۪تھ کانٛہہ پننِس سیرتس پٮ۪ٹھ۔ یُس ییٚتہِ آسہِ امامس برونٛٹھ کلہٕ تھوٚد تُلان، سُہ کمہِ شکلہِ وۄتھِ؟ کیٛازِ؟ سُہ چھُ بیوقوٗف تتہِ۔ تٔمِس چھِ سیرتس منٛز بیوقوٗفی۔ قیامت دۄہ بنہِ تٔمۍ سٕنٛز سیرت، تٔمۍ سٕنٛز صوٗرت۔ یِتھے کٔنۍ چھُ رٕتٮ۪ن یس سیرت غٲلب آسہِ، تِمن چھُ سُے ناو یِوان دِنہٕ۔ یعنی اگر صدیقیتس دُنیاہس منٛز کانٛہہ شکل آسہِ، تیٚلہِ کمہِ شکلہِ وۄتھِ؟ ہاں؟ اگر عدلس، جلالس دُنیاہس منٛز کانٛہہ شکل آسہِ، یا قیامتس منٛز کانٛہہ شکل آسہِ، یا قبرِ منٛز کانٛہہ شکل آسہِ، سُہ کمہِ شکلہِ یی؟ اگر قلندری کانٛہہ شکل آسان آسہِ، اگر درویشی کانٛہہ شکل آسان آسہِ، اگر اللہ بوٗزِو دم دم رقص کرنس کانٛہہ شکل آسہِ آسان، سۄ شکل وۄتھِ تیٚلہِ علی ولی اللہ سٕنٛدِ شکلہِ منٛز۔ ہم نے یہ سمجھا ہے، ہم نے یہ سمجھا ہے، ہم نے یہ سمجھا ہے، اگر دنیا میں تصدیق کی کوئی شکل ہوگی تو وہ کس شکل میں ہوگی؟ حضرت ابو بکر صدیق کی شکل میں ہوگی۔ تو آیت قرآن پڑھو، إلا تنصروه فقد نصره الله۔ یہِ چھُ قرآنِ مجیٖد، مےٚ باسان تنگ ما گٔیوٕ؟ مےٚ دیٖزیو معٲفی، وۄنۍ اگر 2-5 مِنٹ گژھن۔ مےٚ روزِ تیوٗل پانسٕے أنٛدرٕ، مےٚ کوٚر نہٕ مُکملٕے۔ بوزان چھُوا؟ بہٕ چھُس نہٕ ییٚمیُک قٲیِل، یِمن کیمراہن ویمراہن ہُنٛد زیادٕ قٲیِل، مگر یہِ ؤری ہٮ۪تھ ووٚن مےٚ پننٮ۪ن عزیٖزن، چلٲیِو، پرواے چھُنہٕ کینٛہہ۔ کیازِ؟ کیازِ بہٕ چھُس یژھان، یہِ چھُ اکھ ذٔریعہٕ اکھ پیغامِ دیٖن واتناونُک۔ پتہٕ چھِ مےٚ پانس نیت، بہٕ چھُسا فیس بُک مولوی کِنہٕ بہٕ چھُس ییٚمہِ موٗجوٗب بہٕ یہِ دپان کہِ یہِ گوٚژھ بیٚیِس تامتھ واتُن۔ تُہۍ کٔرِو نہٕ مےٚ سُہ احتساب، سُہ کرِ مےٚ خۄدا۔ بوزان چھُوا؟ وٲتِن یہِ پیغام بیٚیِس تامتھ کہِ قرآنِ مجیٖد دپان، ییٚلہِ غزوہ تبوک اوس، کیٛاہ اوس؟ قرآنِ مجیٖد دپان واریاہن مومنن، دوٚپُکھ، "اے مومنو، تۄہہِ کیٛاہ گوٚوٕ؟ ییٚلہِ تُہۍ ونان چھِو خۄدا صٲبنہِ وتہِ منٛز نیٖرِو جہاد کرنہِ، تُہۍ چھِو نہٕ، أڑۍ چھِو کران سُستی۔ یا ایھا الذین آمنوا، اے با ایمانو، ما لکم، تۄہہِ کیٛاہ دٔلیٖل؟ اذ قیل لکم، ییٚلہِ یِوان چھُو وننہٕ، قیل لکم انفروا فی سبیل اللہ، دپان چھِو خۄدا صٲبنہِ وتہِ منٛز نیٖرِو۔ فی سبیل اللہ اثاقلتم، تُہۍ چھِو ثقیٖل گژھان، تُہۍ چھِو گوٚبۍ گژھان تَمہِ ساتہٕ۔ الی الارض، چھِو زٔمیٖنَس لٲرِتھ گژھان۔ ارضیتم بالحیاۃ الدنیا من الآخرۃ، تۄہہِ چھوا دُنیہٕچ زندگی زیادٕ پسنٛد ٲخرت کھۄتہٕ، تَوَے چھِو نہٕ نیران؟ فما متاع الحیاۃ الدنیا فی الآخرۃ الا قلیل۔ ؤنِو، دُنیہٕچ زندگی کیٛاہ چھِ ٲخرتس مُقابلہٕ؟ کِہیٖنۍ۔ الا تنفروا، اگر نَے نیٖرِو، کٕمن دپان؟ با ایمان، اگر نَے نیٖرِو، یعذبکم عذابا، چانہِ تہٕ میانہِ چھنہٕ کتھے، بہٕ چھُس نہٕ پٲزارن منٛز کُنہِ جایہِ۔ یہِ چھُ صحابہ کبارن خطاب۔ کٕمن؟ الا، بیٚیہِ تِہنٛدِ وساطت قیامتس تام۔ الا تنفروا، اگر نَے نیٖرِو کٕہٕنٛزِ وتہِ منٛز، یعذبکم عذابا الیما، پروردگار کریو دردناک عذاب۔ ویستبدل قوما غیرکم، بیٚیہِ بدلایہِ نوٚو قوما انہِ، تٔمِس چھَنہٕ تُہنٛز تہِ ضروٗرت، یُس تٔمۍ سٕنٛز کٲم کرِ۔ ولا تضروہ شیئا، تُہۍ ہیٚکِو نہٕ خۄدایَس کانٛہہ نۄقصان واتنٲیِتھ۔ واللہ علی کل شیء قدیر، پروردگار چھُ پرٛٮ۪تھ کُنہِ کتھِ پٮ۪ٹھ قٲدِر۔ پتہٕ چھُ امہِ پتہٕ دپان، اگر نَے تُہۍ مدد کرنہِ نیٖرِو، پتہٕ دِوان مثال، مےٚ چھا تگان مدد پانے کرُن کِنہٕ نہ؟ کُس دپان؟ تُہۍ زن نیٖرِو نہٕ، خۄدا کیٛاہ لگان؟ پتہٕ دِوان مثال، الا تنصروہ، اگر نَے تُہۍ أمِس میٲنِس محبوب پیغمبرس مدد کوٚروٕ کینٛہہ، فقد نصرہ اللہ، تٔمِس ہے خۄدایَن مدد کوٚر۔ خۄدایَس چھا کٲنٛسہِ ہٕنٛز ضروٗرت؟ اگر نیٖرِو مدد کرنہِ، یہِ چھُو پانس مدد کران، تٔمِس ہے خۄدایَن مدد کوٚر۔ اذ اخرجہ الذین کفروا، ییٚلہِ یہِ نبی کوٚر خٲرج پننہِ مکہٕ منٛز کٕمو؟ کمہِ دۄہ؟ ہجرت کہِ دۄہ۔ کِتھ کٲٹھۍ کوٚرُس خۄدایَن مدد، بس یی بوٗزِو۔ مےٚ دَپیٛاو وۄنۍ اگر مےٚ مٔشِتھ گژھِ، مےٚ پٲوۍزیو یاد۔ کیٛاہ؟ دۄیو منٛز کیٛاہ چھُ گۄڈٕ؟ کِتھ کٲٹھۍ کوٚرنَس مدد؟ ثانی اثنین اذ ہما فی الغار۔ ییٚلہِ دۄن منٛز دوٚیِم۔ کیٛاہ؟ دۄن منٛز دوٚیِم۔ ییٚلہِ تِم دۄشوَے ٲسۍ غارَس منٛز۔ یہِ کیٛاہ چھُ دۄن منٛز دوٚیِم؟ کُس چھُ دۄن منٛز، کُس چھُ دوٚیِم؟ رسول اللہ صلی اللہ علیہ وسلم۔ دَپان ییٚلہِ غارَس منٛز ژاے، حضوٗر فرمو ابو بکر صدیق، یا رسول اللہ، تُہۍ مہ حض أژِو۔ گۄڈٕ حض اَژٕ بٕے، بٕے حض اَژٕ۔ خۄدایَن وُچھ کُس ژاو گۄڈٕ۔ گۄڈٕ ژاو نوکر۔ اہن حض۔ گۄڈٕ ژاو۔ یِتھ کٲٹھۍ بلال حبشیَن دوٚپ، دوٚپُن، ٹاٹھہِ پیغمبرا، بہٕ اَژٕ حض تۄہہِ برونٛہہ تہِ جنتس۔ حضوٗرو فرمایاو، سیاہ فام غلام تہِ اَژن جنتس۔ أمِس آو مزٕ، دوٚپنس، تۄہہِ برونٛٹھ تہِ۔ پیغمبرس آو جلال، دوٚپنس، مےٚ برونٛٹھ۔ کیٛاہ؟ یہِ چھُ اسلام عصبیتٕکۍ پۄتٕلۍ پھٕٹراوان۔ تۄہہِ برونٛٹھ کِتھ کٲٹھۍ؟ نہ حض، نہ، نہ، تیٚلہِ نَے سُہ جنت بکار کینٛہہ مےٚ۔ دوٚپنس، وۄنۍ چھُ سوال، بہٕ آسہٕ پننہِ ووٗنٛٹنہِ سوارِ پٮ۪ٹھ، ژٕ آسہِ ہم غلام لاکم تھپھ کٔرِتھ۔ گۄڈٕ اَژِ غلامٕے، اَدٕ اَژِ آقا۔ اَتہِ تھنس تہِ دۄن منٛز دوٚیِم، مگر دوٚیمِس شان تھزرس، گۄڈٕنِکِس شان نوکر۔ بوزان چھُوا؟ غلام۔ ثانیس بٕے حض اَژٕ گۄڈٕنیتھ۔ ییٚلہِ ژاے امیر المومنین ابو بکر صدیق، پلو ژٔٹِکھ۔ کیٛاہ؟ ژٔٹِکھ۔ ییٚتہِ تھنس وُلۍ ٲسۍ غارس، تِمن تھوٚوُکھ تھوٚپ۔ ییٚلہِ حضوٗرن دوٚپُکھ، "أژِو حض"، ژاو ثانی دوٚیِم۔ کیٛاہ؟ تُہۍ دٔپِو، یہِ چھا، یہِ ترتیٖب تہِ چھا مدِ نظر؟ اللہ تعالیٰ چھُ تیوٗت عٲدِل، سُہ چھُنہٕ کٲنٛسہِ ہُنٛد پیش رفتگی تہِ ضایع کران۔ قرآن تھاوان تٔمِس ہوٗنِس تامَتھ نظر، یہِ کِتھ کٲٹھۍ چھُ غارٕ کِس دہانس پٮ۪ٹھ بسمہٕ ترٲوِتھ بِہِتھ۔ دَپہِ ہا خۄدا، بِہِتھ چھُ تہٕ بِہِتھ چھُ۔ دَپان، وَکَلْبُهُمْ بَاسِطٌ ذِرَاعَیْهِ بِالْوَصِیدِ۔ مےٚ ہا وُچھ ہونیا، ژٕ چھُکھ غارٕ کِس دہانس پٮ۪ٹھ میانٮ۪ن ٹاٹھٮ۪ن سۭتۍ تِتھ کٲٹھۍ بِہِتھ، ژےٚ چھے بسمہٕ ترٲوِتھ۔ ان اللہ شاکر علیم۔ سُہ چھُ شُکر گُزار، سُہ چھُ بُردبار، سُہ چھُنہٕ کانٛہہ ادا ضایع کران۔ گۄڈٕ ژاو ابو بکر، خۄدایَن دوٚپ، گۄڈٕ ژاو گۄڈٕنیُک۔ پتہٕ کُس ژاو؟ دوٚیِم۔ اَژ حض میانہِ آغا۔ ییٚلہِ نبی پاک صلی اللہ علیہ وآلہ وسلم اندر ژایہِ کوٚت؟ ابو بکر وُچھُکھ سترِ عورت ورٲے سورُے متنومُت۔ پلو کتہِ چھی؟ پتہٕ چھُ بُتھِ یِوان، یہِ ہسا یہِ ہجرتس منٛز سفید جورٕ چھُ انان پتہٕ عامر بن فہیرہ ہسا سوزان۔ بوزان چھُوا؟ اہن۔ یُس ابو بکر صدیق چھُ زیبہِ تن پتہٕ کران۔ پلو کتہِ چھی؟ دوٚپُن، یِم وُلۍ حض کٔرِم بنٛد یا رسول اللہ۔ چانہِ دادِ۔ کیٛاہ؟ چانہِ دادِ۔ یہِ دود تھٲیزیو یاد۔ مولوی صٲبا، دود لفظ چانہِ دادِ حُزُن۔ حُزُن تھٲیزِ، کیٛازِ اعتراض کرن وول چھُ اعتراض کران۔ بہٕ دپس دادِ لفظس مطلب کیٛاہ گوٚو؟ کتھ؟ ہاے، اگر تُہۍ ییٚتہِ ٲسِو۔ ثانی اثنین اذ ہما فی الغار، ییٚلہِ دۄن منٛز دوٚیِم ژاو کوٚت؟ گویا ذکر کٔمۍ سُنٛد چھُ؟ ییٚلہِ أمۍ دوٚیِم ووٚن، ییٚلہِ أمۍ پننِس صاحبس، کٔمِس؟ صدیق۔ گویا ابو بکر صدیق چھُ صاحبہِ ہی، أمۍ سٕنٛز صحابیت چھِ نصِ قرآن سۭتۍ ثٲبت۔ کیٛاہ؟ قرآنن چھُنہٕ بیٚیہِ کٲنٛسے صحابی لفظ استعمال کوٚرمُت۔ کٔمِس چھُنہٕ کوٚرمُت استعمال؟ ابو بکر صدیق۔ گویا پتہٕ کُس کمہِ آیہِ مانہِ، سُہ چھُ تٔمۍ سٕنٛز، یہِ ہسا یہِ پرابلم۔ مگر صحابی نفسِ صحابیتس منٛز ییٚمِس شک آسہِ، یہِ چھُ نصِ صریح سۭتۍ قرآن کہِ سۭتۍ۔ بوزان چھُوا؟ اذ یقول لصاحبہ، کٔمۍ ووٚن پننِس ووٚنُن؟ تۄہہِ چھُو کتھٕے کران۔ کیٛاہ ووٚنُن؟ صاحبس، لا تحزن۔ یِم دپان ترجم کران مہ کھوژ، تحزن گوٚو نہٕ کھوژ۔ تیٚلہِ دپیاس لا تخاف۔ کیٛاہ؟ ابو بکر غم مہٕ کر۔ کیٛاہ؟ غم مہٕ کر۔ أمِس کیٛازِ اوس غم؟ أڑۍ دپان ابو بکرس کیٛازِ اوس غم؟ یہِ ہسا کھوٗژ۔ کیٛاہ؟ انکار کرن وٲلۍ کران انکار، دپان أمِس اوس امہِ ساتن تہِ پننہِ زُوکُے خوف۔ یِم چھِ وَنان۔ تَوَے دوٚپُس پَتہٕ لا کھوژ نہٕ۔ اَتہِ نَے چھُنہٕ کھوژنُک مُرادٕے، اَتہِ چھُ لا تحزن، غم مہٕ کر۔ کیٛاہ؟ غم مہٕ کر۔ ییٚلہِ پانَس زُوَس خطرٕ آسہِ، مےٚ یی کانٛہہ مارنہِ، بہٕ کھوژٕ۔ کیٛاہ؟ اگر ژےٚ یی کانٛہہ مارنہِ، ہے، اگر ژےٚ یی کانٛہہ مارنہِ، تیٚلہِ کھوژ نہٕ، تیٚلہِ گژھٮ۪م غم۔ ابو بکر صدیقس چھُنہٕ پننہِ زُوُک خوف کینٛہہ۔ ابو بکر صدیقس چھُ محبوب سُنٛد وۄچھِ غم۔ ابو بکر صدیق دپان، اگر آز بدبختو میٲنِس محبوبس دامنس اتھٕ لوگ، قیامتس تام گژھِ عاشقن رسوٲیی۔ قیامتس تامتھ روزِ پام، اے ابو بکر، ژٕ اوسکھا موجود تہٕ محبوبس آوا دامنس تھپھ؟ أمۍ کوٚر غم۔ کیٛاہ؟ غم چھُ محبت۔ غم چھُ محبت۔ لا تحزن، ژٕ مہٕ کر غم۔ تیٚلہِ کیٛاہ؟ بس یِہوٚے چھُ لفظ۔ ان اللہ۔ ابو بکر، خۄدا چھُ اَسہِ سۭتۍ۔ کیٛاہ؟ ژےٚ سۭتۍ چھُنا وٕنکیٚس خۄدا؟ ژےٚ سۭتۍ چھُنا خۄدا؟ مگر نبی ییٚلہِ أمِس دَپان، لا تحزن ان اللہ معنا، ابو دَپان، مہ کھوژ، خۄدا چھُ وٕنکیٚس اَسہِ سۭتۍ۔ اَمیُک مطلب گوٚو بمعیت خاص۔ سارنٕے سارنٕے تہِ چھُ وٕنکیٚس خۄدا۔ وۄنۍ تیٚلہِ کیٛاہ نبی أمِس دَپان، نہ ژٕ مہٕ کھوژ، خۄدا چھُ اَسہِ سۭتۍ، حتیٰ کہِ تِمن کٲفرن سۭتۍ تہِ اوس معیتس منٛز خۄدا۔ خۄدا چھُنا پرٛٮ۪تھ کٲنٛسہِ سۭتۍ، کنٮ۪ن، کتٮ۪ن، کُلٮ۪ن، پرٛٮ۪تھ کُنہِ خۄدا سۭتۍ۔ مگر ابو بکر، ژٕ مہٕ کھوژ۔ حضور، یہِ کٲفرن ہٕنٛدۍ کھۄر آیہِ بوزنہٕ۔ ابو بکر صدیقن دوٚپ، ٹاٹھہِ پیغمبرا، اگرے یِم بۄن کُن نظر ترٛاون، یِم حض وٕچھن اَسہِ۔ فرموس، اے ابو بکر، چون کیٛاہ خیال تِمن دۄن مُتعلق، یِمن ترٛیٚیِم صاحب وٕنکیٚنس خۄدا چھُ؟ ان اللہ معنا، خۄدا چھُ سۭتۍ۔ کیٛاہ؟ خۄدا چھُ سۭتۍ۔ ابو بکر صدیقس گوٚو امہِ ساتن معیت خۄدایُک تصدیق۔ کیٛاہ؟ کِتھ کٔنۍ گوٚوُس تصدیق؟ امہِ پتہٕ خۄدا دپان، فانزل اللہ سکینتہ علیہ، بس بہٕ دِمہو 5 منٹن وۄنۍ تقریر۔ فانزل اللہ سکینتہ علیہ۔ پروردگارن کوٚر پننِس نبیَس پٮ۪ٹھ امے ساتن سکوٗن نٲزِل۔ ووٚنُن کٔمِس؟ کیٛاہ دوٚپنس؟ غم مہٕ کر۔ کھوژ ٲسۍزیو نہٕ وَنان۔ کیٛاہ دوٚپنس؟ میون غم مہٕ کر۔ میون غم مہٕ کر۔ اَسہِ سۭتۍ چھُ، اَسہِ سۭتۍ تہِ تہٕ معنا، اَسہِ دۄشوٕنی سۭتۍ چھُ۔ انزل اللہ سکینتہ علیہ۔ مگر خۄدایَن کوٚر تٔمِس پٮ۪ٹھ سکوٗن نٲزِل۔ سکینتہ چھُ أکسٕے پٮ۪ٹھ، ہُما نہٕ۔ دۄشوٕنی سۭتۍ چھُ خۄدا، مگر سکوٗن کوٚرُن نٲزِل أکسٕے پٮ۪ٹھ۔ یہِ کٔمِس أکِس پٮ۪ٹھ؟ أڑۍ مُفسِر دَپان، غم کوٚر ابو بکر صدیقن، لہذا سکوٗن تہِ گژھِ نٲزِل گژھُن تٔمسٕے پٮ۪ٹھ۔ مگر یہِ چھُنہٕ سٲری مانان درست کینٛہہ۔ دَپان، سکوٗن گوٚو نٲزِل رسوٗلِ کریٖم۔ دوٚپ نا، اَسہِ سۭتۍ چھُ خۄدا، سکوٗن گوٚو نٲزِل۔ وَأَيَّدَهُ بِجُنُودٍ لَمْ تَرَوْهَا۔ بیٚیہِ کوٚر خۄدایَن أَيَّدَهُ أکِس مدد تِمو لشکرو سۭتۍ۔ اے قرآن پرن والیو، پتہٕ یِم پٔرِو، تۄہہِ وٕچھوکھ نہٕ تِم لشکر تمہِ ساتہٕ، یِم تمہِ ساتہٕ نٲزِل گٔے، یِم نبیَن وٕچھ۔ أکۍ۔ سکوٗن گوٚو کٔمِس پٮ۪ٹھ نٲزِل؟ کٔژ چھِ؟ مدد گوٚو نٲزِل لشکرن ہُنٛد أکِس پٮ۪ٹھ۔ کٔژ چھِ؟ زٕ۔ اگر حض دۄن سۭتۍ چھُ خۄدا، سکوٗن کیٛازِ گوٚو أکسٕے پٮ۪ٹھ نٲزِل؟ اگر دۄن سۭتۍ چھُ خۄدا، أَيَّدَهُ کیٛازِ چھُ أکِس؟ ہُما ما چھُ؟ أکِس کیٛازِ؟ یہِ چھُ قرآنِ مجیدٕے ونان۔ دپان یِم چھِ ذاتہٕ زٕ۔ کیٛاہ؟ مگر حُکمن چھُ اَکُے۔ کیٛاہ؟ یِتھ کٔنۍ أَغْنَاهُمُ اللَّهُ وَرَسُولُهُ بِفَضْلِهِ۔ فضل کوٚر یِمن پٮ۪ٹھ اکھ خۄدایَن، غنی کٔرۍ یِم خۄدایَن، وَرَسُولُهُ، سورہ توبہ، بیٚیہِ تٔمۍ سٕنٛدۍ رسوٗلن، مِن فَضْلِهِ، أکۍ سٕنٛدِ فضلہٕ سۭتۍ۔ غنی کٔرۍ دۄشوٕے، یٲری کٔر دۄشوٕے، کٔمۍ؟ خۄدایَن تہِ تہٕ یہِ دۄن ہٕنٛز یٲری کرٕنۍ چھُ فضل أکۍ سُنٛد۔ تہِ کیٛاہ گوٚو؟ یِم چھِ ذات زٕ، مگر حُکم یٲری کرنس منٛز چھُ اَکُے۔ یِتھے کٔنۍ یِم چھِ ذات زٕ دۄشوٕنی سۭتۍ خۄدا، مگر ییٚلہِ سکینہ نٲزِل گوٚو، سُہ گوٚو نبیَس پٮ۪ٹھ۔ نبی سُنٛد سکینہ چھُ ابو بکر صدیق سُنٛد سکینہ۔ تیٚلہِ کیٛاہ توٚرُے فِکرِ؟ معنا۔ بس کٔر مےٚ کِتاب بنٛد، معنا۔ اَسہِ سۭتۍ کُس چھُ وٕنکیٚس؟ خۄداے۔ ژےٚ چھےٚ یا پتہ نبیَن کُس کوٚر معیتس منٛز اَمہِ ساتہٕ شٲمِل؟ ابو بکر، یہِ نہٕ۔ مےٚ سۭتۍ چھُ خۄدا۔ تیٚلہِ؟ نبی پاک دپان، لی مع اللہ ساعة یا لی مع اللہ وقت۔ مےٚ چھُ خۄدایس سۭتۍ سُہ تہِ وقت، یہِ چھُ متفق علیہ حدیث۔ مےٚ چھُ خۄدایس سۭتۍ، مےٚ باسان تُہۍ چھِو مےٚ دم۔ مےٚ چھُ خۄدایس سۭتۍ، تُہۍ چھِوا تران بہٕ کیٛاہ چھُس وَنان؟ مےٚ چھُ خۄدایس سۭتۍ سُہ تہِ وقت آسان۔ لا یسعنی، اَتہِ تھَنَس چھَنہٕ مےٚ ضروٗرت کینٛہہ۔ یہِ ملکا مقربا و نبیا مرسلا۔ اَمہِ ساتہٕ ییٚلہِ مےٚ خۄدایَس سۭتۍ لی مع اللہ، معیت، معنا، لی مع اللہ، مےٚ چھُ خۄدایَس سۭتۍ سۄ معیت تہِ آسان۔ تَتہِ تھَنَس ہیٚکہِ نہٕ جبریٖل تہِ تور أژِتھ۔ کیٛاہ؟ جبریٖل تہِ ہیٚکہِ نہٕ تور أژِتھ۔ کَتھ منٛز؟ معیتس منٛز۔ مگر غارِ ثورس منٛز چھُ صرف نبی، بیٚیہِ چھُ صدیق اکبر۔ دوٚپنس، اے ابو بکر، ژٕ چھُکھ مےٚ معیتس منٛز وٕنکیٚنس، ان اللہ معنا۔ یہِ چھِ سۄ معیت، جبریٖل ہیٚکہِ نہٕ اتھ دخل دِتھ کینٛہہ، مگر ژٕ چھُکھ معیتس منٛز وٕنکیٚنس مےٚ سۭتۍ۔ گویا غارِ ثور چھِ سۄ خانقاہ ییٚتہِ صدیق اکبرس روحانیتُک سبق مکمل گوٚو۔ وَأَيَّدَهُ بِجُنُودٍ لَمْ تَرَوْهَا۔ تٔمۍ وُچھ، نبیَن وُچھ، أمۍ تہِ وُچھ۔ تِم لشکر وسان، یِم نہٕ باقیو وُچھوٕے۔ گویا ابو بکر صدیق چھُ اتہِ ملأ الاعلیٰ ہُک نٲزِل گژھُن وُچھان۔ ابو بکر صدیقس چھُ غارِ ثورس منٛز روحٲنی سبق میلان۔ یہِ چھُ اتہِ نیران صدیق اکبر بٔنِتھ۔ یہِ چھُ پننیو چشمو یُس سکوٗن نبیَس نٲزِل گژھان، سُے گژھان أمِس نٲزِل۔ یس معیت نبیَس اتہِ کہِ تتہِ ویپہِ نہٕ جبریٖل امیٖن تہِ، تتہِ ویپہِ صدیق اکبر۔ تتہِ ویپہِ صدیق اکبر۔ چھُ دپان، تُہۍ چھِو ابو بکر صدیق سُنٛد مجلس کران، ہم ایسے صدیق اکبر کو مانتے ہیں، ہم ایسے صدیق اکبر کو مانتے ہیں، جہاں جبریل کے پر مارنے کی گنجائش نہیں، اس معیت میں ابو بکر صدیق الحمدللہ میرے جد امجد شامل ہے۔ سبحان اللہ۔ بوزان چھُوا؟ مگر یہِ چھُ بدل سوال۔ مےٚ کتہِ لوٚب یہِ سبق؟ مےٚ لوٚب یہِ سبق ییٚلہِ مےٚ شاہِ ولایت سٕنٛدِ درس پوٚر۔ مےٚ اوس بٕڈبب دپان، پیٖر حسن صٲب مُقام رحمتہ اللہ علیہ۔ مےٚ چھُ لۄکچار پٮ۪ٹھ، وۄنۍ ما آسن کران مجالسِ صدیق اکبر چھِ زیادٕ زیادٕ کران۔ بہٕ اوسُس بالغ گژھنَے ییٚلہِ اَسہِ لۄکچار پٮ۪ٹھ اوس آسان گرِ صدیق اکبر سُنٛد نیاز۔ بہٕ اوسُس فِکرِ تہِ وٕنہِ پٮ۪نَے ییٚلہِ مےٚ اَمہِ دُہُک احساس اوس کہِ یہِ کُس دۄہ چھُ۔ مےٚ اوس بٕڈبب پران اکثر شعر۔ مےٚ چھُ بوٗزمُت قائدِ اہلِ سُنت سید محمد اشرف اندرٲبیَن دوٚپ مےٚ پانہٕ، دوٚپُن، بہٕ ییٚلہِ گوٚوُس لاہور داتا دربار، مےٚ وُچھ تَتہِ یِہوٚے شعر لیکھِتھ یُس چون بٕڈبب پران اوس۔ خبر کٔمۍ چھُ لیوٗکھمُت، مگر شعر کیٛاہ چھُ؟ ابو بکر ہمچو کعبہ، عمر در طواف، عثمان آبِ زمزم، علی حج اکبر است۔ دپان ابو بکر صدیق چھُ کعبہٕ، عمر چھُ تتھ کعبس أنٛدۍ أنٛدۍ طواف، عثمان غنی چھُ بیرِ زمزم، چاہِ زمزم، علی چھُ حج اکبر۔ کعبہٕ بنووُکھ تیٚلے ییٚلہِ تُکُن حج کرن۔ طواف چھِ کران تیٚلے ییٚلہِ تُکُن حج تہٕ عمرہ کرن۔ مگر حج تہٕ عمرہ تہِ چھُ تیٚلے ییٚلہِ کعبہٕ آسہِ۔ ییٚلہِ کعبہٕ آسہِ۔ اَسہِ چھُ یی سمجھمُت۔ اَسہِ چھُ یی سمجھمُت۔ اَسہِ چھُ لہذا یہِ سمجھمُت، صدیقیت چھنہٕ اجماع کینٛہہ۔ صدیقیت چھُ وحی آسمٲنی۔ بوزان چھُوا؟ صدیقیت چھُ منصب۔ کیٛاہ چھُ؟ صدیقیت چھُ منصب۔ تہٕ ٲخری کیٛاہ اوسُس بہٕ یِہوٚے نہٕ دَپان، مےٚ دوٚپوٕ تۄہہِ بٔرِتھ ٲخری، ٲخری، یہِ چھُنہ خۄدایَس سۭتۍ وۄنۍ معیتس منٛز۔ کُس؟ نبیَس سۭتۍ معیتس منٛز۔ کَتھ دیٖدارَس؟ وُچھ، خۄدا چھُ اَسے سۭتۍ۔ بوز نہٕ۔ نہ وُچھ تہِ نہٕ وۄنۍ۔ سرٕ کر خۄدا چھُ اَسہِ سۭتۍ۔ سرٕ کر خۄدا چھُ اَسہِ سۭتۍ۔ سرٕ کِتھ کٔنۍ گوٚو؟ أمۍ وُچھ لشکر وسان آسمان پٮ۪ٹھ۔ کیٛاہ؟ أمۍ وُچھ سکوٗن وسان۔ علیَن وَنیو نہٕ ہوٚتہِ چھُ آسمان پٮ۪ٹھَے وسان۔ أمۍ وُچھ غارِ ثورس منٛز آسمان پٮ۪ٹھ وسان۔ اَتہِ وُچھو۔ غارِ ثورس منٛز چھُ آسمان پٮ۪ٹھ وسان۔ خبر کیٛاہ اوس مےٚ وَنُن، مےٚ گوٚو مٔشتٕے تہٕ تُلِو وۄنۍ۔ یہِ گٔے کٲفی کَتھ۔ ان اللہ، اللہ تبارک و تعالیٰ چھُ اَسہِ سۭتۍ۔ پروردگار عالمین دِیِن آمین۔ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ۔ آمین۔ تۄہہِ تہِ تہٕ مےٚ تہِ۔ آمین۔ بوٚڑ عمل کرنُک توفیق۔ آمین۔ پروردگار عالمین بوٗزِن، روزِ قیامت تُلِن أمِس صدیق اکبر سٕنٛزِ علمہِ تل۔ آمین۔ بیٚیہِ بوٗزِن خۄدا، اسہِ تُلِن، آز چھِ یزیدس رحمت اللہ علیہ ونان، تِمن تُلِن روزِ قیامت تٔمۍ سٕے سۭتۍ۔ انشاءاللہ۔ اسہِ تُلِن حضرت زہرا سٕنٛدِس جگر گوشس سۭتۍ۔ آمین۔ خبر کٲنٛسہِ مولوی صٲبن آسیا منومُت کِنہٕ نہ، اسہِ منوو اوترٕ حضرت سیدہ کائنات سلام اللہ علیہا ہُنٛد زا دۄہ تہِ۔ آز چھُ یہِ دۄہ، بوٗزِو۔ اسہِ منوو یہِ دۄہ تہِ۔ 13 رجب چھُ یِنہٕ وول۔ یہِ چھُ مولایہِ کائنات علی مرتضیٰ سُنٛد زا دۄہ۔ یِم مولوٗدِ غوثیہ مناوان چھِ، دستگیر صٲبُن مولوٗد پران چھُ، اکہِ لٹہِ پٔرۍزیو 13 رجب مولوٗدِ کعبہ تہِ۔ انشاءاللہ، انشاءاللہ۔ مولوٗدِ کعبہ تہِ پٔرۍزیو۔ کیٛازِ؟ کیٛازِ؟ کیٛازِ یِمن سِرن، ہے، یِمن سِرن چھُ وٲقف کران شاہِ ولایت۔ یہِ ٲس نا مجلسٕے از ان علی مرتضیٰ۔ تٔمۍ ووٚن صدیق اکبر کُس چھُ؟ یِم گٔے معارف اہل بیت برائے حضرت صدیق رضی اللہ تعالیٰ عنہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ خوش درختی است در میان جنات، میوه‌اش لا الہ الا ہو۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ چشم صدیق را مکحل کرد سرمه‌اش لا الہ الا اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ عدل فاروق را مدد بخشید، عدل شان لا الہ الا اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ کامل الحیا گشت ذی النورین، حلم شان لا الہ الا اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ دم بدم از زبان شیر خدا، نعرۂ لا الہ الا اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ نیز حسنین و حضرت زہرا، مرحبا، لا الہ الا اللہ، اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ تُلِو دعا خٲطرٕ اَتھٕ۔ آمین، میانہِ خۄدا۔ کتھ ٲسٕم سۄ، مےٚ پیوٚو، مےٚ گٔے مٔشتٕے۔ میتس منٛز چھُ صرف کُس؟ کٔمِس سۭتۍ وٕنکیٚس؟ گویا اتہِ گٔے نا خاص تجلی۔ کیٛاہ؟ خاص تجلی۔ حدیثس منٛز چھُ آمُت، روزِ قیامت کرِ پروردگار تمام مخلوق خٲطرٕ عام تجلی۔ وللصدیق خاصہ، ولأبو بکر خاصہ، ابی بکر خاصہ، ابو بکرس کرِ خاص تجلی۔ اللہ۔ کیٛازِ أمۍ چھُ غارِ ثورس منٛز تہِ خاص وٕچھمُت۔ تٔمِس آسہِ تتہِ تہِ خاص تجلی۔ پروردگار عالمین، یِمے عٲرفن ہٕنٛدۍ انوار أنۍ مجلس منٛز۔ پروردگار عالمین، سوزِ صدیقو علی از حق طلب۔ اسہِ کر حضرت صدیق اکبر سُنٛد سوزٕ منٛز اکھ ذرہ۔ سانٮ۪ن جوانن کر شاہِ ولایت سٕنٛزِ مردانگی منٛز اکھ ذرہ۔ پروردگارا، ییٚتھس یِم کورِ مٲلۍ۔ اگر چھُو کانٛہہ، کانٛہہ کٔرِو آمین۔ آمین۔ دعا گژھِ نہٕ فارملٹی بناوٕنۍ، وۄنۍ چھُ مولوی صٲبس ٲخرس پٮ۪ٹھ دعا کرُن، وۄنۍ کرِ مردن پتہٕ فاتحہ، بیٚیہِ کرِ دعا۔ زندٕ تعلق بنٲیِو، زندٕ۔ دگ کٔرِو، دل جگر پھوٗسنو، دگ کٔرِو ییٚتھس محسوٗس۔ خۄدایس چھُو آلو کڑان۔ آگس چھُو آلو کڑان۔ مہ بٔنِو خۄجہِ، مہ بٔنِو خۄجہِ، مہ بٔرمو نی، مہ بٔنِو۔ تَتھ مسافر بٔنِو۔ خۄدایا، أسۍ چھِ ییٚتھَنَس، ییٚتٮ۪ن لُکو بوٗٹھ کَتہِ، تِمنٕے بوٗٹَن منٛز بِہِتھ مسافر۔ پروردگار عالمیٖنا، یِم ییٚتھَس کورِ مٲلۍ تِمن پردٕ۔ مےٚ چھُ دِل وَنان بہٕ کَرہو تۄہہِ دُعا۔ گٔژھِو عبداللہ آباد۔ گٔژھِو بڑ یٲری کٔرِتھ۔ یِم ییٚتھَس وقتِ پیٖری رۄبا تِمن دستگیٖر۔ یِم در جوٲنی مےٚ تِمن اصلُک ہدایت۔ مےٚ چھُ اکھ بوے سبزار احمد، تٔمِس چھُ ییٚتہِ کی ہووے، تٔمِس چھُ بچہِ، سُہ زاو 7 رٮ۪تن ہُنٛدُے، تٔمِس گٔے 2 رٮ۪تھ، تٔمِس گوٚو خاکہِ تُرا ہسپتالس منٛز، واریاہ بٮ۪مار چھُ، لۄکُٹ نیُک بچہِ وینٹِلیٹرس پٮ۪ٹھ۔ تٔمۍ چھُ کوٚرمُت تۄہہِ تہِ تہٕ مےٚ تہِ سوالہِ دُعا۔ پروردگار عالمیٖنا لٔسنس تہٕ کوٗشِش۔ تُہنٛدٮ۪ن میانٮ۪ن اولادن سۭتۍ۔ خدایا، یِم صاحبِ اولاد، تِہنٛدٮ۪ن اولادن اصل۔ پروردگارا، تِہُنٛد باغ پھٔلراو۔ یِم بے اولاد مےٚ نظرن تل، رۄبا، تِمن سوز نیک اولاد۔ خاصتاً رب العالمیٖنا، یِم ییٚتہِ وقتِ پیٖری بُجرس منٛز، یِم تھاوُکھ پننہِ نرِ زنگہِ سلامت، زانٛہہ مہٕ پاوُکھ کٲنٛسہِ پٮ۪ٹھ۔ پروردگارا، بیٚیہِ کر پننی ڈیرٕ سیر۔ کٲنٛسہِ ہٕنٛدِس برٛانٛدس مہ تھاو محتاج، بس تھاو پانس محتاج۔ یا رسول اللہ، ٹاٹھہِ نبیا، أسۍ ٲسۍ کران چٲنِس رفیٖقِ غار سُنٛد تذکرٕ۔ ٹاٹھہِ نبیا، سُے روے اوٚنُے وسیٖلہٕ، یُس غارِ ثورس منٛز تھلہِ تھلہِ وٕچھان اوس۔ ٹاٹھہِ نبیا، وٕنکیٚس چھُکھ مدیٖنس منٛز بظٲہِر جلوٕ گر۔ واتہِ نا سٲنۍ فایل چٲنِس دربارس؟ دِیَکھ نا نظرا؟ أسۍ حض چھِ ووٗلۍ گٔمٕتۍ۔ خاصتاً اہلِ کشمیر۔ اَسہِ چھُ دم ووٚتھمُت، وۄنۍ أسۍ چھِنہٕ کَتھ تہِ ہٮ۪کان کٔرِتھ۔ أسۍ چھِ پھرٛٹۍ گٔمٕتۍ۔ أسۍ چھِ دم پھٕٹۍ گٔمٕتۍ۔ ٹاٹھہِ نبیا، تُل مدیٖنٕچ مۄہر۔ از کر سٲنِس نارس گُلہٕ۔ از کر یتھ جماعتس نارس گُلہٕ۔ مےٚ چھُنہٕ کِہیٖنۍ، بہٕ کیٛاہ دِمہو؟ تُہۍ کٔرِو مےٚ دُعا۔ رۄبا، یہِ أمۍ ووٚن، تَتھ پٮ۪ٹھ دِس پانَس عمل کرُن۔ بہٕ کرہو دُعا تۄہہِ۔ رۄب دیٖنو تۄہہِ تہِ عمل کرُن۔ بیٚیہِ چھُ مےٚ عزیٖز ییٚتھٮ۪ن عابد صٲب، خبر کیٛاہ حُسنِ ظن چھُس۔ یہِ چھُ بُلاوان مٔنٛزۍ مٔنٛزۍ۔ پروردگار عالمین، خداوندا، أمۍ سٕنٛدِ علمُک تہٕ عملہِ ہُنٛد باغ فرماو۔ آمین۔ أہنٛدٮ۪ن گرِکٮ۪ن ہاو أمۍ سُنٛد رُت۔ آمین۔ بیٚیہِ کرہو بہٕ ٲخرس پٮ۪ٹھ، تُہۍ کٔرۍزیو مےٚ سۭتۍ یہِ دُعا۔ بہٕ چھُسو پٮ۪ٹھَے بانہٕ کران دُعا، یہِ کٔرنو پروردگار قبوٗل۔ آمین۔ وَن بڑی یا اللہ۔ یا اللہ۔ بہٕ چھُسے بیمار۔ ژٕ کَرتَم شفا۔ یا اللہ۔ بہٕ چھُسے ذلیل۔ ژٕ دِتَم عزت۔ یا اللہ۔ بہٕ چھُسے گۄناہگار۔ ژٕ کَرتَم مغفرت۔ یا اللہ۔ بہٕ چھُسے پتھر پیوٚمُت۔ مےٚ کر دستگیٖری۔ یا اللہ۔ بہٕ ترٛووسُے ساروٕے۔ ژٕ مہ تہٕ ترٛاو کانٛہہ۔ بڑِ آگاہ یہِ دُعا کر قبوٗل۔ پروردگارا یہِ دُعا کر قبوٗل۔ یا الٰہی بخش۔ دور دار از خلق و عالم۔ چراغ و مسجد و محراب و منبر، ابو بکر و عمر، عثمان و حیدر۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم۔